سون ڈپارٹمنٹ چھُ گژھان کھڑا کٔژَن چیٖزَن پٮ۪ٹھ؟ ترٛٮ۪ن۔ گۄڈٕ گژھِ آسُن اکھ اِنسان موٗدمُت، بیٚیہِ گژھِ آسُن أمۍ پتھ کُن کانٛہہ مال ترٛوومُت، بیٚیہِ گژھِ آسُن پتھ کُن کانٛہہ أمِس وٲرِث۔ یِم ترٛےٚ چیٖز چھِ یِوان وننہٕ علمِ وراثتٕکۍ ارکان۔ اگر یِمو ترٛیٚیو چیٖزو منٛز کانٛہہ چیٖز اوس نہٕ، ہمارے ڈپارٹمنٹ کا کوئی کام نہیں ہے۔ اَمہِ پتہٕ چھُ اَسہِ وٕچھُن کہِ اہن حظ، فلٲنۍ اِنسان گُزریو، فلٲنۍ اِنسان گُزریو، أمۍ چھُ واقعی کانٛہہ مال پتھ کُن ترٛوومُت۔ وۄنۍ چھُ اَسہِ وٕچھُن اَمہِ پتہٕ أمِس کُس چھُ وٲرِث، کُس چھُ وٲرِث۔ چوٗنٛکہِ وٲرِث کَتہِ ژھانٛڈون أسۍ؟ وٲرِث ژھانٛڈون أسۍ ترٛٮ۪ن وَتَن۔ وٲرِث کَرون أسۍ تلاش کَتِنَس؟ ترٛٮ۪ن وَتَن۔ تِم ترٛےٚ وَتہٕ کیٛاہ چھِ؟ اَکھ وَتھ گٔے نسب۔ نسب گوٚو کٲشِر پٲٹھۍ خوٗنی رِشتہٕ۔ اَکھ اِنسان چھُ وَنان مرنہٕ پتہٕ کٲنٛسہِ ہٕنٛدِ، "بہٕ چھُس فلٲنِس وٲرِث۔" أمِس دَپو، "پروٗف وَن سا۔" یہِ دَپہِ، "أمِس میتَس تہٕ مےٚ چھُ خوٗنی رِشتہٕ۔" خوٗنی رِشتہٕ کیٛاہ چھُ آسان؟ یا تہِ آسٮ۪س مول، نتہٕ آسٮ۪س موج، نتہٕ آسٮ۪س نیٚچُو، نتہٕ آسٮ۪س کوٗر، نتہٕ آسٮ۪س بوے، نتہٕ آسٮ۪س پیٚتٕر۔ یِمن چھِ وَنان خوٗنی رِشتہٕ۔ یہِ گوٚو اکھ وَتھ۔ اَتھ کیٛاہ چھِ وَنان؟ نسب۔ دوٚیِم وَتھ چھِ، ییٚتِس أسۍ یہِ وٲرِث ژھانٛڈہون۔ اکھ اِنسان چھُ دعویٰ کران، فلٲنۍ خاتوٗن گُزرے، مےٚ اوس أمِس سۭتۍ نِکاح۔ یا اکھ مرد چھُ گُزران، اکھ خاتوٗن چھِ وَنان، مےٚ اوس أمِس مردس سۭتۍ نِکاح۔ یہِ گٔے دوٚیِم وَتھ۔ یِمن گژھِ آسُن پانہٕ ؤنۍ کیٛاہ؟ نِکاح۔ ترٛیٚیِم وَتھ چھِ، تَتھ چھِ أسۍ وَنان اِسلامَس منٛز الولا۔ کیٛاہ وَنان چھِ؟ چوٗنٛکہِ اَمِچ وضاحت کَرنٕچ چھَنہٕ زیادٕ ضروٗرت کِہیٖنۍ، البتہ بہٕ سَمجھاو تۄہہِ۔ اگر کانٛہہ اِنسان کُنہِ وقتہٕ اوس غۄلام، کیٛاہ اوس؟ غۄلام اوس۔ کانٛہہ اِنسان چھُ أمِس غۄلٲمی نِش آزاد کران۔ کیٛاہ چھُس کران؟ کانٛہہ اِنسان چھُ أمِس مٔلۍ ہٮ۪وان، پَتہٕ چھُس کران فی سبیل اللہ آزاد۔ گوٚو، أمۍ دِژ أمِس نٔو زندگی۔ نٔو زندگی دِنہٕ پتہٕ اگر أمۍ کانٛہہ چیٖز کموو، مرنس تام یہِ کینٛژھا أمۍ کموو، اگر مرنہٕ وِزِ أمِس پننیو وٲرثو منٛز کانٛہہ وٲرث موٗجوٗد اوس نہٕ، تیٚلہِ یی أمۍ سُنٛد مال دِنہٕ کٔمِس؟ ییٚمۍ یہِ آزاد کوٚر۔ اتھ چھِ ونان شریعتس منٛز الولا۔ والعاقبة للمتقين ولا عدوان إلا على الظالمين، والصلاة والسلام على سيد الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين، أما بعد. يقول الله عز وجل: أعوذ بالله من الشيطان الرجيم. للرجال نصيب مما ترك الوالدان والأقربون، وللنساء نصيب مما ترك الوالدان والأقربون، مما قل منه أو كثر نصيبا مفروضا. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. آمين يا رب العالمين. اللہ تعالیٰ سٕنٛز چھِ بے شمار تعریف، پننِس خالق سٕنٛز، پننِس مالک سٕنٛز، رب ذوالجلال سٕنٛز سٮ۪ٹھاہ تعریف، سٮ۪ٹھاہ احسان، ییٚمۍ وحدہ لا شریک ربن أسۍ یتھ مبارک دۄہس پٮ۪ٹھ پننِس یتھ گرس منٛز أکِس رٕتِس مقصدس تحت جمع کٔرۍ۔ اللہ تعالیٰ کٔرِن پننہِ بارگاہہِ منٛز سون سمُن قبول، سون بوزُن قبول، سون ونُن قبول، اور اسہِ دِیِن پتہٕ تتھ پٮ۪ٹھ عمل کرنُک توفیق۔ حمد و ثنا پتہٕ ٲسِن درود و سلام بر ذات خیر الانام محمد رسول اللہ صلی اللہ علیہ وسلم۔ چونکہ مےٚ یُس موضوع دِنہٕ آو، یہِ موضوع چھُ واریاہ زیادٕ زیوٗٹھ اور مختصر وقتس منٛز ہٮ۪کو نہٕ اَمِچ أسۍ پوٗرٕ حق ادٲیی کٔرِتھ کینٛہہ۔ البتہ یہِ کینٛژھا اللہ تعالیٰ توفیق دی یتھ مختصر وقتس منٛز، اللہ تعالیٰ دِیِن توفیق اسہِ بوزنُک تہٕ اسہِ وننُک۔ تۄہہِ بوٗزوٕ علمِ وراثت، ییٚلہِ أسۍ بوزان چھِ لفظِ وراثت، اسہِ گژھِ گۄڈٕنیتھ آسُن امیُک اکھ تصور اکھ۔ وراثت کتھ چھِ أسۍ ونان؟ تِکیازِ ییٚمہِ ساتہٕ اسہِ لُکھ سوال چھِ کران، آیے روز یِم سوال چھِ اسہِ گژھان، یِمو سوالو تر چھِ اسہِ تران فکرِ، کہیں نہ کہیں لوگوں کے ذہنوں میں اس کا پورا تصور نہیں ہے کہ وراثت کیا گئی۔ لہذا کر چھِ ضروٗرت کہِ أسۍ زانو وراثت کیٛاہ گٔے۔ وراثت گٔے ییٚلہِ اکھ اِنسان ییٚمہِ دُنیا منٛز نیران چھُ، ییٚلہِ اکھ اِنسان ییٚمہِ دُنیا منٛز نیران چھُ، یہِ کینٛژھا یہِ پتھ کُن ترٛایہِ، تتھ چھِ ونان تریکہ۔ کیٛاہ چھِ ونان؟ تُہۍ تہِ ہیٚکِو اَسہِ سۭتۍ شیئر کٔرِتھ حظ۔ تتھ چھِ ونان تریکہ۔ یہِ چھُ درٛامُت لفظِ عربی منٛز ترکہ منٛز۔ ترکہ گوٚو چھوڑنا۔ یہِ کینٛژھا یہِ پتھ کُن ترٛایہِ، مالِ منقولہ ٲسِن، غیر منقولہ ٲسِن، حتیٰ کہِ اگر حق تہِ آسہِ، حتیٰ کہِ اگر ییٚتہِ چھُ آسان کانٛہہ اِنسان، یہِ چھُ آن ڈیوٹی أمِس ڈیتھ گژھان حظ، پتہٕ چھِ أمِس دِوان سرکار SRO۔ یہِ کیٛاہ چھُ؟ یہِ چھُ حق، مگر اتھ چھُ مال، اتھ چھُ قۭمتھ اکھ حظ۔ گوٚو أسۍ ونو، ییٚلہِ اِنسان ییٚمہِ دُنیا منٛز نیران چھُ، یہِ کینٛژھا یہِ پتھ کُن ترٛاوان چھُ، مال ٲسِن، حق ٲسِن یا اختصاص، کٔژ چیٖز؟ ترٛےٚ چیٖز۔ یِمن سارنٕے چھِ ونان تریکہ۔ کیٛاہ چھِ ونان؟ تریکہ۔ یُس یہِ تریکہ أمۍ اِنسانن پتھ کُن ترٛوو، اتھ کیٛاہ چھُ وۄنۍ کرُن؟ گۄڈٕنیُک چیٖز یُس اتھ تریکہس سۭتۍ تعلق تھاوان چھُ، سُہ گوٚو أمِس مرن وٲلۍ سُنٛد کفن دفنُک انتظام۔ کفن دفنُک انتظام۔ قبر آسہِ کُنہِ ساتہٕ مٔلۍ ہیٚنۍ، کُنہِ ساتہٕ آسہِ قبر کھنن وٲلِس اُجرت دِنۍ، کفن چھُ أمِس لاگُن۔ الغرض مرنہٕ پٮ۪ٹھٕ قبرِ تام واتناونس تام یُس تہِ خرچہٕ لگہِ، سُہ کمہِ پٮ۪ٹھ وتھِ؟ سُہ وتھِ امی تریکہ پٮ۪ٹھ، یہِ أمۍ پتھ کُن مال ترٛوو۔ دوٚیِم چیٖز، اگر أمِس کُنہِ قٕسمُک کانٛہہ قرضہٕ اوس، البتہ قرضس چھِ زٕ قٕسم، قرضس چھِ زٕ قٕسم۔ اکھ قٕسم گوٚو سُہ قرضہٕ ییٚمیُک تعلق تریکہس سۭتۍ چھُ۔ بہٕ دِمہٕ مثال، اگر کانٛہہ اِنسان گُزریو، أمِس چھُ رۄپیَس 10 لَچھ قرضہٕ، مگر أمِس چھُ زٔمیٖن پٕلاٹ، أمۍ چھُ یہِ زٔمیٖن پٕلاٹ تھوٚومُت گِروی۔ کیٛاہ چھُن تھوٚومُت؟ أمِس چھِ یِژٕے پراپرٹی، أمۍ ترٛوو پتھ کُن زٔمیٖن پلاٹ، مگر سُہ کتہِ چھُ؟ سُہ چھُ بنٛد آمُت تھاونہٕ کتھ مُقابل؟ 10 لچھن مُقابل۔ اگرچہِ تمیُک قۭمتھ 20 لچھ آسہِ، 30 لچھ آسہِ۔ گوٚو، ییٖتۍ کال نہٕ أسۍ سُہ زٔمیٖن پلاٹ یا أمۍ سُنٛد طریٖقہٕ چھُڑاوو، تیُتھ کال چھُنہٕ اَسہِ طریٖقُک تصوُر کِہیٖنۍ۔ اَسہِ کیٛاہ پَے یہِ کوٗتاہ لَگہِ؟ گوٚو، گۄڈٕنیُک قرض چھُ نکھٕ والُن سُہ قرضہٕ، ییٚمیُک تعلُق کَتھ سۭتۍ آسہِ؟ طریٖقَس سۭتۍ۔ اَمہِ پَتہٕ گوٚو پَتہٕ عام مخلوٗق سُنٛد قرضہٕ۔ کٲنٛسہِ دارِ رۄپیہِ 1000، مگر کانٛہہ چیٖز چھُنہٕ بنٛد تھوٚومُت کینٛہہ۔ کٲنٛسہِ دارِ رۄپیہِ لَچھ، مگر کانٛہہ چیٖز چھُس نہٕ بنٛد تھوٚومُت کینٛہہ۔ یہِ قرضہٕ چھُ نکھٕ والُن۔ خاندارنہِ آسہِ نہٕ مہر دیُتمُت، یوٚتَتھ تام نہٕ خاندار یِہُنٛد مہر ادا کَرِ، یہِ حق وَسٮ۪س نہٕ نکھٕ کینٛہہ۔ یہِ کیٛازِ چھُس بہٕ وَنان؟ تِکیٛازِ واریاہ لُکھ چھِ آسان تِم تہِ، یِمَن مرنَس تام تہِ چھُ آسان خاندارنہِ ہُنٛد مہر بقایات۔ یہِ چھُ المیہ یَتھ قومَس کہِ اَسہِ نِش چھِ یِم سوال یِوان، خاندارنہِ دَپان، "أمۍ نہ حظ دیُت مےٚ وُنِس تام مہر تہِ کِہیٖنۍ۔" یہِ چھُ اَسہِ دُنیاہَس منٛز، یہِ چھُ حِرص پٲدٕ گوٚو یَتھ زمانَس منٛز أسۍ وٕنکیٚس روزان چھِ۔ نبی کریم صلی اللہ علیہ وسلم فرمو، "یأتی علی الناس زمان"، اکھ وقت واتہِ لُکن، "لا یبالی المرء ما اخذ"، أکِس اِنسانَس آسہِ نہٕ کٕہٕنۍ تہِ پرواے أمۍ کیٛاہ روٚٹ۔ أمۍ سٕنٛدِس چندس منٛز کیٛاہ گوٚو، أمۍ سٕنٛدِس اَتھس منٛز کیٛاہ آو، أمۍ سٕنٛدِس اکاونٹس منٛز کیٛاہ آو، امن الحلال ام من الحرام، یہِ اوسا حلال کِنہٕ حرام؟ برابر چھُ آز سٲنۍ حالت امہِ حدیثٕچ عکٲسی کران۔ اور اوے چھُ أمِس اِنسانس، لالچی اِنسانس، أمِس چھُنہٕ وندٕ یِوان دِنہٕ پننِس شریٖکِ حیاتس، یُس ہمیشہِ پرٛٮ۪تھ کُنہِ دُکھس منٛز، پرٛٮ۪تھ کُنہِ خوشی منٛز أمۍ سُنٛد شریٖک اوس۔ مگر أمِس چھُ آسان کُنہِ ساتہٕ غٲر شعوٗری یا کُنہِ ساتہٕ شعوٗری طور أمِس سُنٛد حق آسان ہڑپ کوٚرمُت۔ اور ہمیشہِ گژھِ زانُن، ہمیشہِ گژھِ زانُن کہِ اللہ تعالیٰ سٕنٛدِس دربارس منٛز ییٚمہِ ساتہٕ أسۍ حٲضِر گژھو، اگر اَسہِ رۄب سٕنٛدٮ۪ن حقوٗقن منٛز آسہِ کوتٲہی کٔرمٕژ، حقوق اللہ مبنیۃ علی المسامحہ۔ رۄب سٕنٛدۍ حقوٗق چھِ، یِہُنٛد دارمدار چھُ کتھ پٮ۪ٹھ؟ عفوس پٮ۪ٹھ۔ أسۍ منٛگو رۄبس عفو، رۄب ہیٚکہِ کُنہِ ساتہٕ پنٕنۍ حقہٕ نِش معٲفی دِتھ۔ وحقوق العباد، مگر اتھ مقابلہٕ بندٕ سٕنٛدۍ حقوٗق مبنیۃ علی المطالبہ۔ امیُک مطالبہٕ چھُے ژےٚ مرنہٕ پتہٕ تہِ۔ بندن ہٕنٛدِ حقوٗقن ہُنٛد مطالبہٕ چھُ مرنہٕ پتہٕ تہِ۔ یِم چھِنہٕ معاف گژھان یوٚتتھ تام نہٕ ژٕ أمِس مظلوٗمس، أمِس مخلوٗقس پنُن حق نکھٕ والکھ۔ گوٚو، ترٛیٚیِم کیٛاہ چیٖز چھُ؟ سُہ قرضہٕ یُس عام قرضہٕ آسہِ۔ گۄڈٕنیُک کیٛاہ گوٚو؟ کفن دفنُک انتظام۔ دوٚیِم کیٛاہ گوٚو؟ سُہ قرضہٕ ییٚمیُک تعلق براہ راست ترکہ سۭتۍ چھُ۔ ترٛیٚیِم کیٛاہ گوٚو؟ عام قرضہٕ۔ اتھ منٛز چھُ رۄب سُنٛد قرضہٕ تہِ یِوان تہٕ اتھ منٛز چھُ مخلوٗق سُنٛد قرضہٕ یِوان۔ امہِ پتہٕ وٕچھو، أمۍ مرن وٲلۍ ما چھِ پننہِ زندگی منٛز کانٛہہ وصیت کٔرمٕژ؟ وصیت کیٛاہ گوٚو؟ وصیت گوٚو، اکھ انسان چھُ زِندٕ زُو ونان، ییٚمہِ ساتہٕ بہٕ مرٕ، میانہِ مرنہٕ پتہٕ دِیو میانہِ مالہٕ منٛز اکھ حصہٕ مسجد شریفس، درسگاہس، ہسپتالس، کُنہِ تہِ نیکی ہٕنٛزِ کامہِ منٛز۔ اتھ کیٛاہ چھِ ونان؟ یہِ چھُ وصیت زِندٕ زُو انسان ونان، مگر امِچ تنفیذ چھِ گژھان کر؟ ییٚمہِ ساتہٕ یہِ مران چھُ۔ امیُک تہِ یی انشاءاللہ ذِکِر۔ گوٚو، ژوٗرِم چیٖز وٕچھو أسۍ، وصیت ما چھَنہٕ کٔرمٕژ۔ ییٚمہِ ساتہٕ یِم ژور مرحلہٕ طے گژھان چھِ، امہِ پتہٕ وٕچھو اتہِ چھا کینٛہہ بچان۔ اگر کینٛہہ بچو، اتھ چھِ ونان وراثت۔ اتھ چھِ ونان وراثت۔ یہِ وراثت بٲگراوو کٔمِس؟ ییٚمِس، یُس امیُک حقدار چھُ آسان۔ أمِس چھِ أسۍ ونان شرعی اصطلاحن منٛز وٲرِث۔ کٲشِر پٲٹھۍ تہِ چھِس ونان، کیٛاہ چھِ ونان؟ وٲرِث۔ گوٚو، وراثت کیٛاہ گٔے؟ وراثت چھُ ترکہس منٛز سُہ حق یُس کٔمِس میلان چھُ؟ یُس میلان چھُ وٲرِثس۔ اور اوے چھِ ییٚتنَس یہِ غلط فہمی تہِ دوٗر گژھان۔ کُنہِ ساتہٕ چھُ اَسہِ کانٛہہ عزیٖز سوال کران، کانٛہہ انسان ہیٚکیٛاہ زِندٕ زُو وراثت تقسیٖم کٔرِتھ؟ کیٛاہ چھُ وَنان؟ کانٛہہ انسان ہیٚکیٛاہ زِندٕ زُو وراثت تقسیٖم کٔرِتھ؟ گوٚو، أسۍ وَنو، یہِ سوال چھُنہٕ صحیح کینٛہہ حظ۔ أمِس کیٛاہ چھُ وَنُن؟ کانٛہہ انسان ہیٚکیٛاہ زِندٕ زُو پنٕنۍ پراپرٹی تقسیٖم کٔرِتھ؟ تِکیٛازِ یہِ وراثتُک لفظ کر چھُ گژھان پٲدٕ؟ ییٚلہِ یہِ مَرِ، وُنہِ چھُ آسان یہِ زِندَے، وُنہِ چھُ آسان یہِ زِندَے۔ چوٗنٛکہِ وراثتہٕ برونٛٹھ تہِ چھِ أکِس مُسلمانَس زٕ مرحلہٕ پٮ۪وان ضروٗرت۔ یُس یہِ وراثت چھُ، وراثتُک غرض و غایت کیٛاہ چھُ؟ اَمیُک مقصد کیٛاہ چھُ؟ اَمیُک غرض چھُ أکِس اِنسان سُنٛد مال یُس ییٚمہِ دُنیا درٛاو، یہِ چھُ واتناوُن کٔمِس؟ تٔمِس اِنسانَس یُس اَندِ مرنہٕ وِزِ زِندٕ اوس۔ گوٚو، اَتہِ چھُ گژھان مالُک ٹرانسفر۔ کیٛاہ چھُ گژھان؟ مالُک انتقال چھُ گژھان کٔمِس نِش؟ مرن وٲلۍ سٕنٛدِ مالُک انتقال چھُ گژھان کٔمِس نِش؟ زِندس نِش۔ اتھ چھِ ونان علمِ وراثت۔ اور چوٗنٛکہِ اتھ چیٖزس منٛز چھُ قرآن مداخلت کران، تِکیٛازِ اتنس چھُ اسہِ تران فکرِ، یِم چھِ حقوق العباد، حقوق اللہ۔ گۄڈٕنیُک ساروی کھۄتہٕ عظیٖم حق رۄب سُنٛد، کلمہ توحید، پتہٕ کیٛاہ؟ نماز۔ اقیموا الصلاۃ، مختصر، کُنہِ جایہِ آیہِ نہٕ تفصیٖل۔ وآتوا الزکوٰۃ، دوٚیِم عظیٖم حق اسلام کیو ارکانو منٛز، زکوٰۃ کٔرِو ادا۔ کہیں بھی آپ کو زکوٰۃ کی تفصیل قرآن کے اندر نہیں بتائی گئی۔ کتب علیکم الصیام، تۄہہِ پٮ۪ٹھ آیہِ روزٕ فرض کرنہٕ۔ کِتھ پٲٹھۍ؟ یہِ سورُے ہیٚچھنو اَسہِ کٔمۍ؟ حضرت رسول کریم صلی اللہ علیہ وسلم۔ وللہ علی الناس حج البیت، لوٗکن پٮ۪ٹھ آو حج فرض کرنہٕ، مگر اَسہِ ہوو نہٕ اللہ تعالیٰ ہن قرآنس منٛز حج کِتھ پٲٹھۍ کٔرِو، بلکہِ یِم سٲری ارکان ہیٚچھنٲے اَسہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚتنَس مخلوٗقن ہٕنٛدۍ حقوٗقن ہُنٛد ذِکِر آو، قرآنِ کریٖمس منٛز چھُ تقریباً دۄن پیجن پٮ۪ٹھ سٲری علمِ وراثت سورہ نساءس منٛز اللہ تعالیٰ ہن شروع پٮ۪ٹھٕ ٲخرس تام بیان کوٚرمُت۔ کم سے کم چھِ زٕ پیج۔ نمازِ ہُنٛد ذِکِر کیٛاہ آو؟ دۄن لفظن منٛز۔ زکوٰۃ ہُنٛد ذِکِر کیٛاہ آو؟ دۄن لفظن منٛز۔ حجُک ذِکِر آو أکِس لفظس منٛز، مگر ییٚتنَس حقوق العبادن ہُنٛد ذِکر آو، اللہ تعالیٰ ہن کوٚر تقریباً دۄن پیجن پٮ۪ٹھ قرآنِ مجیٖد کٮ۪ن یِمن حقوٗقن ہُنٛد بیان۔ ییٚمہِ ساتہٕ اکھ اِنسان گُزرِ، أمِس کُس چھُ وٲرِث، کٔمِس وٲرِثس کتھ حالتس منٛز کوٗتاہ واتہِ۔ انشاءاللہ اگر وقت میلیو، تِم آیاتِ بینات ہٕنٛز کرو تشریح، تِکیازِ یہِ سورُے علمِ وراثت چھُ اللہ تعالیٰ ہن یِمنٕے آیاتِ بیناتن منٛز درج کوٚرمُت۔ البتہٕ یوٚتَتھ تام کتھ روٗز وۄنۍ کہِ علمِ وراثتس منٛز چھُ گژھان مرن وٲلۍ سُنٛد مال منتقل کٔمِس نِش؟ زِندٕ اِنسانس۔ اسلامس منٛز چھُ أکِس اِنسان سُنٛد مال بیٚیِس اِنسانس منتقل گژھنس ترٛےٚ طریٖقہٕ۔ کٔژ طریٖقہٕ؟ ترٛےٚ طریٖقہٕ۔ أکِس اِنسان سُنٛد مال بیٚیِس اِنسانس تام منتقل گژھنس چھِ ترٛےٚ طریٖقہٕ۔ مگر یِم طریٖقہٕ چھِ سٲری کیٛاہ؟ یہِ چھُ وَن سایڈ آسان۔ یہِ چھُ آسان، ژٕ چھُکھ گژھان دُکاندارس نِش، ژٕ چھُکھ تٔمِس دِوان رۄپیہِ 1000، رۄپیہِ 1000 دیُتُس، اورٕ دیُتُے دُکاندارن کیٛاہ؟ سودا دیُتنُے۔ اَتنَس تہِ گوٚو مالُک ٹرانسفر، مگر یہِ کیٛاہ چھُ آسان؟ یہِ چھُ آسان بے عوض۔ مگر یُس اسلامس منٛز أسۍ ونان چھُ، یُس مال أکِس اِنسانس پٮ۪ٹھ بیٚکِس اِنسانس تام ٹرانسفر گژھان چھُ بغیرِ عوض، اتھ چھِ ترٛےٚ طریٖقہٕ۔ أکِس چھِ أسۍ ونان ہِبہ۔ کیٛاہ چھِس ونان؟ ہِبہٕ۔ کٲشِر پٲٹھۍ تہِ ونوس ہِبہٕ، انگریزی پٲٹھۍ ونوس گفٹ۔ ہِبہٕ یا گفٹ۔ دوٚیِم گٔے وصیت، دوٚیِم گٔے، اور ترٛیٚیِم گوٚو وراثت۔ یِمن ترٛٮ۪ن طریٖقن پٮ۪ٹھ چھُ أکِس اِنسان سُنٛد مال بیٚیِس اِنسانس تام منتقل گژھان بغیرِ عوض۔ چوٗنٛکہِ علمِ وراثت چھُ مےٚ وَنُن، مگر اَسہِ کیٛازِ چھُ پٮ۪وان ضروٗرت یِمن دۄن موضوعن سۭتۍ ٹچ کرُن؟ تِکیٛازِ اَمِچ چھِ اہمیت واریاہ زیادٕ۔ نمبر 1، گۄڈٕنِکِس مرحلس پٮ۪ٹھ چھُ یِوان ہِبہٕ۔ وارٕ بوٗزیو یِم کتھٕ، ییٚلہِ کانٛہہ وَنان چھُ، یہِ حض چھُ یژھان پننہِ زندگی منٛز وراثت تقسیٖم کرٕنۍ، أسۍ دَپہوس، یہِ لفظ چھُ غلط۔ وراثت گوٚو ییٚمہِ ساتہٕ یہِ اِنسان ییٚمہِ دُنیا منٛز نیرِ، پتہٕ چھُنہٕ أمِس اتھ منٛز کانٛہہ دخلٕے اتھ منٛز۔ کیٛازِ؟ اتھ منٛز کُس دِوان دخل؟ اتھ منٛز چھُ دِوان دخل قرآنِ کریٖم۔ اِنسان اگر یژھِ پننہِ زندگی منٛز کانٛہہ چیٖز تقسیٖم کرُن، یہِ کمہِ اندازٕ کرِ تقسیٖم؟ اتھ چھِ ونان ہِبہٕ۔ اتھ چھِ ونان ہِبہٕ۔ چوٗنٛکہِ پرٛٲنِس زمانس منٛز ٲس نہٕ پٮ۪وان اسہِ امِچ ضروٗرت کینٛہہ، مگر موجوٗدٕ زمانٕکۍ تقاضہٕ گٔے واریاہ زیادٕ پٲدٕ۔ یتھ زمانس منٛز اکھ مول کُنہِ ساتہٕ یژھان چھُ، یہِ کینٛژھا أمِس جایداد آسان چھُ، زٔمیٖن کِس صوٗرتس منٛز، باغن ہٕنٛدِس صوٗرتس منٛز، دُکانن ہٕنٛدِس صوٗرتس منٛز، یا کُنہِ ساتہٕ چھُ آسان أمِس کرنسی تہِ، دپان، مےٚ ہسا چھِ شُرۍ، یِم سنبھالن پنُن پنُن۔ کیازِ أمِس چھُ باسان پتہٕ خبر مرنہٕ پتہٕ ما کرن یِم أکِس اکھ سُنٛد حق تلفی۔ یُس یہِ ہِبہٕ کران چھُ پتہٕ زندگی منٛز، اصل چھُ امیُک شرعی حُکم، یہِ چھُ جٲیز۔ کیٛاہ چھُ؟ اصل چھُ یہِ ہِبہٕ کرُن پننہِ زندگی منٛز، یہِ کیٛاہ چھُ اصل؟ جٲیز، شرعی طور چھُ جٲیز۔ مگر سوال چھُ پٲدٕ گژھان، یہِ کُس کرِ؟ سوال چھُ گژھان پٲدٕ، یہِ پننہِ زندگی منٛز یہِ پنٕنۍ پراپرٹی کُس کرِ تقسیٖم؟ أکِس مٲلِس چھِ آسان پَے، میٲنۍ شُرۍ کِتھ چھِ۔ اگر مٲلِس کُنہِ ساتہٕ باسیو، اگر ہا بہٕ پنٕنۍ پٮ۪نٛڈ پُرن یِمن بٲگراوٕ، پنٕنۍ پراپرٹی یِمن بٲگراوٕ، بیٚکہِ دۄہ ونن یِم مٲلۍ، بابہٕ صٲبا، مسجد منٛز چھُ حمام توٚت، نیر گژھ توٚتُے حصہٕ۔ ییٚتہِ چھا یِنہٕ جاے؟ گوٚو، اَتھ چھِ وَنان کٲشِر پٲٹھۍ پننہِ زنٛگہِ مَکٕس لگاوٕنۍ۔ یہِ شوٗبیا؟ أمِس اِنسانَس پَزِ شامار سٕنٛدۍ پٲٹھۍ بِہُن اَتھ پراپرٹی پٮ۪ٹھ، تِکیٛازِ اَمی سۭتۍ پرٛژھن أمِس کٕم۔ تِم تہِ چھِ واریاہ مٲلۍ، چھِنہ؟ تِم تہِ چھِ واریاہ مٲلۍ، یِمن تیٚلہِ چھِ پرٛژھان شُرۍ، ییٚلہِ یِمن باسان چھُ، نا، بَب ہسا چھُ وٕنہِ، أمِس ہا چھُ باغ پھلٲنۍ جایہِ، أمِس ہا چھُ دُکان اَندِ ناو، زٔمیٖن چھُ اَندِ ناو، تیٚلہِ چھِس پرٛژھان۔ سُہ رِشتہٕ مۄکلیو۔ وَقَضَىٰ رَبُّكَ أَلَّا تَعْبُدُوا إِلَّا إِيَّاهُ وَبِالْوَالِدَيْنِ إِحْسَانًا۔ گوٚو، أمِس اِنسانَس خٲطرٕ چھُنہٕ قطعی اجازت کہِ یہِ کیٛاہ ژھٕنہِ پننہِ اَرِ زنٛگہِ مَکٕس۔ کُنہِ ساتہٕ چھِ کران، شُرۍ چھِ کران کُنہِ ساتہٕ مُطالبہٕ۔ کُنہِ ساتہٕ چھِ شُرۍ کران مُطالبہٕ، ہے، اَسہِ دِ سا پنٕنۍ پراپرٹی۔ دُنیاوی طور، دُنیہِکِس قانوٗنَس منٛز تہِ چھُنہٕ یہِ اجازت۔ اور شریعت کٮ۪ن قانوٗنن منٛز تہِ چھُنہٕ اجازت کہِ زِندٕ زُو ہیٚکہِ کانٛہہ تہِ انسان، چاہے سُہ اولاد ٲسۍ، اولاد سُنٛد اولاد ٲسِن، کوٗر ٲسِن، نیٚچوٗ ٲسِن، زنان ٲسِن، یُس تہِ انسان کٲنٛسہِ ہُنٛد وٲرِث بنہِ مرنہٕ پتہٕ، أمِس چھُنہٕ زِندٕ زُو أمِس مطالبہٕ کرنس کٕہٕنۍ حق، نہ شرعی طور نہ دُنیٲوی طور۔ دَپٮ۪س، مےٚ دِ سا پنٕنۍ پراپرٹی۔ کُنہِ ساتہٕ چھُنہ مول دَپان، بہٕ ہسا کرٕ حج۔ یہِ چھُ دَپان، بہٕ ہسا کٕنہٕ زٔمیٖن مارنہٕ زٔمیٖن، بہٕ کٕنہٕ باغ یا بیٚیہِ کینٛہہ کٕنَس۔ نیٚچی چھِ دَپان، ژٕ کَس سُنٛد دِکھ؟ ژٕ کَس سُنٛد کٕنکھ؟ یہ کوئی حق نہیں ہے، بلکہ یہِ کَس سُنٛد حق چھُ؟ یہ اللہ تعالیٰ نے مجھ کو دیا ہے۔ یوٚتَتھ تام بہٕ زِندٕ چھُس، مےٚ چھُنہٕ، میٲنِس وٲرِثَس چھُنہٕ میانہِ مرنہٕ پتہٕ چھُس حق دِوان اللہ تعالیٰ، مگر زِندٕ چھُس نہٕ کانٛہہ تہِ قانوٗن حق دِوان، یہِ کرِ مطالبہٕ کہِ مےٚ دِ سا اَمہِ پراپرٹی منٛز کانٛہہ حصہٕ۔ سمجھ آوا؟ آ، وۄنۍ چھُ کانٛہہ انسان، یہِ چھُ پننہِ جایہِ ساوُنٛڈ، أمِس چھِ ذٔریعہٕ آمدنی اصل، یا أمِس چھُ باسان کہِ میٲنۍ شُرۍ دِن نہٕ پگاہ مےٚ دگا کینٛہہ، أمِس چھِ واریاہ پراپرٹی، دَپان ہے سنبھٲلِن پنٕنۍ پنٕنۍ ہن سنبھالن، اتھ چھُنہٕ شرعی طور حرج کینٛہہ حظ۔ سمجھ آو حظ؟ ہِبہٕ کر کرِ انسان؟ ییٚلہِ أمِس پننہِ عناصر برابر روزن کہِ نا، پگاہ گٔژھۍ نہٕ مےٚ شُرۍ کرٕنۍ بے دخل کینٛہہ، پتہٕ کیٛاہ مقصد چھُ تِمن؟ تِکیٛازِ مادٕ پرست ہٕنٛدِس دورس منٛز مۄکلیو یہِ نیٚچی سُنٛد تہٕ مٲلۍ سُنٛد رِشتہٕ۔ ییٚلہِ مٲلۍ بٲگرٲو پراپرٹی، نیٚچی دَپنَس، ژےٚ تہٕ اَسہِ کیٛاہ رِشتہٕ وۄنۍ؟ اَوَے چھُ وٕنکیٚس سٲنِس معاشرس منٛز تہِ اولڈ ایج ہاوسن ہُنٛد اکھ عروٗج یِوان لبنہٕ۔ کیٛازِ؟ وٕنکیٚس مۄکلیو سُہ رِشتہٕ، مٲلِس ماجہِ ہُنٛد رِشتہٕ مۄکلیو۔ وٕنکیٚس مۄکلیو سُہ رِشتہٕ، أمِس مٲلِس أمۍ کٕم کٕم پاپڑ چھِ آسان زیٖلمٕتۍ أمِس اولاد سُنٛد دُنیا بناونہٕ خٲطرٕ۔ اور یہِ چھُ سانہِ خٲطرٕ اکھ چتاونی اکھ، یِمن بُزرگن، یِمو لوٗکو یا یِم تہِ نوجوان ییٚتنَس چھِ، یِم پنٕنۍ زندگی منٛز حلال حرامٕچ تمیٖز مِٹاوان چھِ، ہُپٲرۍ تہِ تھپھ، یپٲرۍ تہِ تھپھ۔ کیٛاہ سا یہِ؟ ہے، ژےٚ کیٛاہ گوٚمُت؟ ژےٚ چھے نا یٔڈ کھسان؟ ہے، پٔتۍ کِنۍ چھُنا اولاد، پٔتۍ کِنۍ چھُنا عیال۔ یہِ کۄس احمقانہٕ سونچ چھُ کہِ اکھ انسان چھُ پنٕنۍ قبر زالان کٔمۍ سٕنٛدِ خٲطرٕ؟ بیٚکہِ سُنٛد دُنیا بناونہٕ خٲطرٕ۔ اور پتہٕ تھاوکھ ژٕ اُمید، ییٚمہِ ساتہٕ ژٕ یہِ پنُن اولاد، پنُن عیال حرام کھیاناوہکھ، یِم کیٛاہ بننَے ژےٚ پگاہ؟ کمزوری منٛز، بُڑھاپس منٛز، بُجرس منٛز کیٛاہ بنے سہارٕ؟ نیور۔ ایسا کبھی سوچنا بھی نہیں۔ کیٛازِ؟ تیٚلے بدلہِ اللہ تعالیٰ سُنٛد قانوٗنٕے۔ تیٚلہِ بدلہِ اللہ تعالیٰ سُنٛد قانوٗنٕے۔ رۄبن ووٚن کہِ حلال کھیٚیِو، اتھ دِمہو بہٕ برکت۔ ییٚلہِ ژےٚ اولاد کھیانٲیِتھ حرام، تم کیسے یہ توقع رکھ سکتے ہو کہ بڑھاپے میں آپ کا سہارا بن جائے گی؟ ایسا کبھی ہو سکتا ہی نہیں۔ انسان گژھِ ہمیشہِ پننہِ کمایہِ پٮ۪ٹھ کرُن خیال کہِ بہٕ کیٛاہ چھُس کماوان۔ چٲنۍ یٔڈ کھسہِ نہ، میٲنۍ یٔڈ کھسہِ نہ، کٔمِس کھسہِ؟ یہِ کھسہِ حلالہٕ سۭتۍ۔ مگر أسۍ کیٛازِ چھِ کُنہِ ساتہٕ پنُن آخرت کران برباد؟ کٔمۍ سٕنٛدِ خٲطرٕ؟ دپان پٔتۍ کِنۍ چھُ عیال، تِم کرن پتہٕ عٲش، مگر مےٚ آسن قبر زٲجمٕژ پنٕنۍ۔ امہِ نِش گژھِ اللہ تعالیٰ ہس منٛگُن نجات۔ گوٚو انسان ہیٚکہِ پننہِ زِندٕ زُو کُنہِ ساتہٕ اگر یژھِ، ییٚلہِ أمِس صوٗرت آسہِ، یہِ ہیٚکہِ پنٕنۍ پراپرٹی پننٮ۪ن اولادن منٛز تقسیٖم کٔرِتھ۔ کِتھ پٲٹھۍ کرِ؟ یہِ ہیٚچھنو اَسہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ صحابی اوس، أمِس اوس ناو بشیر بن سعد الانصاری۔ کیٛاہ اوسُس ناو؟ بشیر بن سعد الانصاری رضی اللہ عنہ۔ أمِس اوس اکھ نیٚچوٗ، أمِس ٲسۍ نیٚچوۍ واریاہ۔ یِمن نیٚچوٮ۪ن منٛز اوس اکھ نیٚچوٗ، أمِس اوس ناو نعمان۔ کیٛاہ اوس ناو؟ نعمان بن بشیر رضی اللہ عنہما۔ أمۍ دیُت پننِس أمِس نیٚچوِس اکھ پننہِ زندگی منٛز اکھ گفٹ، اکھ ہِبہٕ کوٚرنس۔ بعض رِوایتن منٛز آمُت أمۍ دیُت أمِس باغ، بعض رِوایتن منٛز آمُت أمِس ٲسۍ غۄلام، أمۍ دیُت أمِس غۄلام اکھ۔ یِتھ پٲٹھۍ آز تہِ دی مول، آز دی مول نیٚچوِس گٲڑۍ ہٮ۪تھ۔ بشیٖرن کیٛاہ دیُت پننِس نیٚچوِس؟ غۄلام۔ مطلب تتھ وقتس منٛز اوس غۄلامٕے کران خدمت۔ أمِس ووٚن پننہِ خانہٕ دارنہِ، کیٛاہ ووٚنُس؟ بشیٖرس ووٚن پننہِ خانہٕ دارنہِ، یہِ ٲس عبداللہ بن رواحہ سٕنٛز ہمشیر۔ دوٚپنس، یِتھ پٲٹھۍ أسۍ آز چھِنہ کران کٲم، ہے وَلہٕ کانٛہہ زیُٹھ تھاوُن گواہ، ژےٚ ہا دیُتُتھ نیٚچوِس ییٚتٮ۪س باغ ژٔٹِتھ، کانٛہہ تھاوُن گواہ۔ دوٚپنس، ائت رسول اللہ صلی اللہ علیہ وسلم، ژٕ گژھ میانہِ خاندارٕ بشیر صٲبا، ژٕ گژھ کوٚت؟ محمد رسول اللہ صلی اللہ علیہ وسلم نِش۔ تِم تھاوُکھ گواہ کہِ مےٚ دیُت پننِس نیٚچوِس نعمانس فلٲنۍ چیٖز۔ یہِ آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس پرُژھ نبی کریم صلی اللہ علیہ وسلم، ژےٚ چھی نعمانس بغٲر بیٚیہِ تہِ شُرۍ؟ نعمانس بغٲر چھِ یا بیٚیہِ تہِ شُرۍ؟ أمۍ ووٚن، اہن حظ، مےٚ حظ چھِ بیٚیہِ شُرۍ۔ فرمویس، تِمن تہِ دیُتتھا ژےٚ یِتھے پٲٹھۍ گفٹ، ہِبہٕ، یِتھ پٲٹھۍ ژےٚ أمۍ نعمانس دیُتُتھ؟ أمۍ دوٚپ، نہ، مےٚ دیُت صرف کٔمِس؟ نعمانس۔ فرمویس، بہٕ چھُس نہٕ اتھ پٮ۪ٹھ گواہ روزان۔ فإني لا أشهد على جور، تِکیازِ ظُلمس پٮ۪ٹھ گواہ چھُنہٕ روزان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ حدیثس چھِ واریاہ روایت۔ سارنٕے روایتن لُبِ لُباب کیٛاہ چھُ؟ کہِ نبی کریم صلی اللہ علیہ وسلم کوٚر نہٕ أمِس پننِس صاحبہٕ سُنٛد یہِ فٲصلہٕ تسلیٖم، یتھ منٛز أمۍ پننِس أکِس نیٚچوِس کانٛہہ چیٖز اوس دیُتمُت۔ فرمٲیِس بیٚیِس روایتس منٛز، اتقوا اللہ، اللہ تعالیٰ ہس کھوٗژِو، واعدلوا بین اولادکم، پننٮ۪ن اولادن منٛز کٔرِو عدل۔ کیٛاہ کٔرِو؟ عدل۔ اوے چھُ اسلامی قانوٗنس منٛز یہِ قانوٗن بنیومُت، اگر کانٛہہ انسان زِندٕ زُو یژھِ پنُن کانٛہہ چیٖز پننٮ۪ن وٲرثن منٛز تقسیٖم کرُن، اگر یِم وٲرث ٲسۍ نیٚچی، کیٛاہ ٲسۍ؟ نیٚچی، أمِس آسہٕ نیٚچی تہِ ٲسِس تہٕ کورِ تہِ آسٕس، تیٚلہِ چھُ أمِس عدل کرُن واجب۔ کیٛاہ چھُس کرُن؟ عدل کرُن واجب۔ وۄنۍ اگر أمِس کانٛہہ انسان چھُ آسان، یہِ چھُ آسان لاولد، کیٛاہ چھُ آسان؟ لاولد۔ یہِ دپان، بہٕ ہسا دِمہٕ پننٮ۪ن باین، مےٚ چھِ آسان بٲے زٕ ژور، دپان، بایو منٛز دِمہٕ أکسٕے بٲیِس۔ کانٛہہ انسان آسہِ لاولد، یہِ دپہِ، مرنہٕ پتہٕ ترِ یہِ پراپرٹی میانٮ۪ن ژورن باین، بیٚنٮ۪ن تہٕ باین منٛز۔ یہِ چھُ دپان، بہٕ ہسا دِمہٕ پننہِ زندگی منٛزٕے گفٹ پننِس کٲنٛسہِ أکِس بٲیِس۔ بہتر چھُ یہِ دی سارنٕے باین، اگر أکسٕے دی جٲیز چھُ، گۄناہ چھُنہٕ۔ سمجھ آوا؟ یہِ کٕمن منٛز چھُ؟ یہِ چھُ باین منٛز۔ یا مثلاً کُنہِ ساتہٕ چھِ بیٚنہِ آسان، دپان، بہٕ ہسا دِمہٕ پنُن وراثتُک حصہٕ دِمہٕ بہٕ کٔمِس؟ پننِس بٲیِس، أکِس بٲیِس، یا سارنٕے باین یہِ تقسیٖم کٔرِتھ، حرجہِ چھُنہٕ کینٛہہ۔ مگر یہِ تھٲیزِ یاد، سُہ کٲشِر پٲٹھۍ ونان چھِنہ لورِ پٮ۪ٹھ سرُپھ تارُن، تہِ کٔرۍزِ نہٕ کینٛہہ حظ۔ اسہِ ووٚن، اکھ بیٚنہِ ہیٚکہِ یہِ أمِس مٲلۍ سُنٛد حصہٕ توٚر، یہِ ہیٚکہِ پانس تہِ یہِ رٔٹِتھ، تِکیازِ رۄب چھُ فرماوان، للرجال نصیب مما ترک الوالدان والاقربون۔ مردن تہِ چھُ میلان حصہٕ کمہِ منٛز؟ یہِ کیٛاہ سا مٲلۍ ماجہِ ترٛوو۔ وللنساء نصیب مما ترک الوالدان والاقربون۔ خواتیٖنن تہِ چھُ میلان حصہٕ، یہِ کیٛاہ سا مٲلۍ ماجہِ ترٛوو۔ مگر اسہِ منٛز چھِ زمانہ جاہلیتُک برابر تِم عناصر موجود۔ أسۍ چھِ دپان، مٲلِس چھُس وٲرِث نیٚچوٗ، نہ، بیٚنہِ چھِ، یہِ چھِ پننہِ گرِ آباد، أمِس کتہِ دِمو؟ یہِ چھِ زمانہ جاہلیتُک اصوٗل۔ یہِ چھُ قرآنِ کریٖمس سۭتۍ صریح انحراف۔ یُس انسان بیٚنہِ پنُن حصہٕ دی، وۄنۍ چھِ کُنہِ ساتہٕ دپان بیٚنہِ، مےٚ ہسا بخُش پننِس بٲیِس۔ تی چھِ حظ گژھان؟ مگر اتھ کیٛاہ چھِ أسۍ ونان؟ لورِ پٮ۪ٹھ تارُن سرُپھ۔ اگر اکھ بیٚنہِ پننہِ رضامندی ونہِ، بہٕ ہسا دِمہٕ پنُن حصہٕ پننِس بٲیِس، اتھ منٛز چھُنہٕ حرج، یہِ چھُ حلال أمِس خٲطرٕ۔ کٔمِس خٲطرٕ؟ بٲیِس۔ مگر معیار کیٛاہ چھُ؟ معیار کوٚر مقرر حضرت رسول کریم صلی اللہ علیہ وسلم۔ لا يحل مال امرئ مسلم الا عن طیب نفسه۔ بیان کوٚرُکھ، أکِس مُسلمان سُنٛد مال چھُنہٕ بیٚکِس مُسلمانَس خٲطرٕ حلال الا دل کی رضامندی سۭتۍ۔ سوچنا یہ ہے کہ اگر آپ کی بہن نے آپ کو اپنا حصہ دیا، کیا دل کی رضامندی سے دیا؟ یہ آپ کو سوچنا ہے۔ لورِ پٮ۪ٹھ سرُپھ تارُن چھُنہٕ نکھٕ وسان۔ حقیقت چھپ نہیں سکتی بناوٹ کے اصولوں سے۔ ییٚتہِ چھِ اَسہِ گژھان پرابلمز۔ مےٚ وَنیٛاو واریاہَن علاقَن منٛز، پَتہٕ دِژ اَڑیو لیٚکہٕ مےٚ، ییٚتہِ ما آسہِ کانٛہہ مجلِسَس منٛز کانٛہہ پٹھوٲرۍ ما آسہِ، نٲیِب ما آسہِ کانٛہہ، چھُوا کانٛہہ پٹھوٲرۍ؟ پٹھوٲرۍ ما چھُ کانٛہہ ییٚتہِ؟ بہٕ وَنہٕ نہٕ تۄہہِ کینٛہہ، بہٕ وَنہٕ اَکھ چیٖز، یہِ چھُ آفِشَل نفر آسان۔ کیٛاہ آسان؟ ییٚلہِ کانٛہہ اِنسان گُزران چھُ، پَتہٕ چھُ اَکھ آفِشَل نفر یِوان حظ۔ سُہ کُس آسہِ، تٔمِس کُس جاب ٹائٹل آسہِ، مجھے اس سے لینا دینا نہیں ہے۔ یہِ چھُ یِوان اَتھ گَرَس، أمِس چھِ آسان پَنٕنۍ سرکٲرۍ جاب آسان، ژےٚ ہسا چھُے أمِس مَرَن وٲلۍ سُنٛد انتقال کَرُن کٔمِس؟ وٲرِثَن۔ أمِس کیٛاہ ڈیوٹی؟ أمِس چھُ انتقال کَرُن، مگر أمِس چھُ پِلناوان اَکھ رۄپیہِ 1000، رۄپیَس 2000۔ کَمہِ موٗجوٗب؟ اَتہِ چھے بیٚنہِ، أمِس ؤنۍ زِ ژٕ کَس دِکھ حِصہٕ۔ ہَتہٕ ژےٚ کٔمۍ ووٚنُے یہِ کٲم کَرٕنۍ حظ؟ مےٚ ما ہیوٚت وۄنۍ ناو کٔمۍ سُنٛد؟ مےٚ ما ہیوٚت ناو، یہِ کُس ٹائٹل چھُ آسان؟ البتہ کیٛازِ پَتہٕ چھِ لیٚکہٕ دِوان حظ۔ ییٚتہِ ییٖتیٛاہ کیمرہ لٔگِتھ حظ، خبر کَپٲرۍ آسہِ یہِ آواز وٕنکیٚس واتان۔ دَپان، ہے، أمۍ، پَتہٕ چھِ، ییٚتہِ چھُ یِہوٚے چیٖز حظ، اَسہِ تَگہِ ہمیشہِ لیٚکہٕ کَرنہِ، مگر نارِ جہنمَس کیٛاہ دِکھ حظ؟ تَتہِ کیٛاہ دِکھ حظ؟ ییٚلہِ رب العالمین محشر کِس میدانس منٛز پرٛژھی ژےٚ، ژےٚ کیٛازِ دیُتُتھ نہٕ بیٚنہِ حصہٕ؟ تتہِ دپہِ ہے سۄ، أمِس ووٚن ہُمۍ فلٲنۍ نفرن، یُس یہِ آفِشل نفر چھُ آسان، أمِس چھِ رۄپیہِ 2000 چندس منٛز آسان پیٚمٕتۍ، یہِ چھُ ونان أمِس، گوٚبرا، ژٕ کس بخشکھ پنُن حصہٕ؟ ہتے ژےٚ نے یہِ ڈیوٹی چھے، ژےٚ کیٛاہ ڈیوٹی چھے؟ ژےٚ چھے ونُن، یہِ ہسا اوس فلٲنۍ محمد عبداللہ عبدالرحمان عبدالعزیز، یہِ ہسا گُزریو، أمِس چھِ تۄہہِ ییٖتیٛاہ نیٚچی، ییٖتیٛاہ کورِ، یہِ زٔمیٖن گژھِ انتقال تُہنٛدِس۔ یہِ کیٛاہ ونان اتہِ؟ یہِ چھِ ونان بدل لینٛگویج، دپان ٲسۍ، اتہِ چھِ آسان کورِ تہِ، گوٚبرا، ژٕ کس بخشکھ پنُن حصہٕ؟ تہٕ ژےٚ نے یہِ وننُے چھُے۔ یہِ چھُ بوے کران استعمال پننیو 2 ساسو سۭتۍ کٔمِس؟ استعمال کران کٔمِس؟ أمِس آفِشل نفرس۔ ہُہ تہِ زالان پنٕنۍ قبر، یہِ تہِ زالان پنٕنۍ قبر۔ کیٛازِ؟ اگر کٔشیٖرِ منٛز سروے کرو، کٔشیٖرِ منٛز اگر أسۍ سروے کرو، أسۍ پرٛژھو 10 خواتیٖنن، یِمو پننٮ۪ن باین آسہِ حصہٕ دیُتمُت، 10 پرٛژھو، دپوکھ، ہے، تُہۍ ؤنۍتو، تۄہہِ کیٛازِ دیُتوٕ پنُن حصہٕ بٲیِس؟ 10و منٛز ونن نو، أسۍ چھِنہٕ یژھان پننہِ مالنیُک دروازٕ گوٚژھ بنٛد گژھُن۔ اگر چانہِ بیٚنہِ ہُنٛد یہِ جواب آسہِ، زٲنۍ زِ أمۍ چھُے ژےٚ مجبوٗرن پنُن حصہٕ دیُتمُت۔ دِلہٕ رضٲیی نہٕ۔ لا يحل مال امرئ مسلم الا عن طيب نفس۔ یہِ چھُ سوالے دیگر کہِ یتھ مسجد منٛز ییٚمہِ ساتہٕ بہٕ آس، ییٚتہِ گژھن پتہٕ لڑایہِ حظ، تِکیٛازِ یہاں سب اس حمام میں سب ننگے ہیں۔ اوے چھُ مےٚ گٔے 10 ؤری کٔشیٖرِ آمٕتۍ۔ کٔژ ؤری؟ برابر 10 ؤری۔ یتھ علاقس منٛز تہِ یہِ واز پوٚر، تتہِ دوٚپُکھ، یہِ مولوی أنۍزیو نہٕ یور کینٛہہ، أمۍ تُلہِ فتنہٕ۔ کیٛازِ؟ ییٚتہِ چھُنہ آسان زیٹھیو ریشو آسان بیٚنٮ۪ن ہُنٛد حصہٕ کھیوٚمُت۔ مگر بہٕ وَنے ژےٚ واللہ، ییٚلہِ نہٕ ماہِ رمضانس منٛز تہِ چون دِل نرم گژھِ، نیُن کوٚت چھُ یہِ زٔمیٖن؟ ییٚتہِ چھُ اَسہِ ساروی کھۄتہٕ تھوٚد یُس اَسہِ منٛز آسہِ نہ حظ، تٔمِس کۭژاہ لگان قبر؟ تُہۍ چھِو نا قبر کھنان حظ، کۭژاہ لگہِ؟ مےٚ تہِ لگہِ تِژٕے قبر، ژےٚ تہِ لگی۔ یتھ مجلس منٛز یُس تہِ ییٚمہِ دُنیا منٛز نیرِ، اللہ تعالیٰ کٔرِن سارنٕے حفاظت۔ مگر ییٚمہِ ساتہٕ اَسہِ ییٚمہِ دُنیا منٛز نیرنُک وقت آسہِ، قبرِ ہُنٛد سایز چھُ آسان سارنٕے کُنی، اَمہِ علاوٕ چھُنہٕ یہِ نِوان۔ مگر یہِ بیٚنہِ ہُنٛد حصہٕ، یہِ ژےٚ گردٕنۍ پٮ۪ٹھ تُلُتھ، اَتھ کیٛاہ کَرَکھ؟ ژٕ چھُکھ پران قرآنِ کریٖمس منٛز، پرٛٮ۪تھ کُنہِ رکعس منٛز چھُکھ پران مالک یوم الدین۔ یوم الدین کیٛاہ گوٚو؟ جزا اور سزا کے دن کا مالک۔ تٔمِس مٲلکس کُس جواب دِکھ تتہِ؟ نہ، تتہِ کیٛاہ ونہس؟ تتہِ کیٛاہ ونہس؟ ابھی بھی موقع ہے۔ ژےٚ چھُتھ پننہِ بیٚنہِ ہُنٛد حصہٕ کھیوٚمُت کٕہٕنٛدِ خٲطرٕ؟ پننٮ۪ن شُرٮ۪ن خٲطرٕ۔ تِم کرنَے نہٕ وفا کینٛہہ۔ یوم لا ینفع مال ولا بنون۔ سُہ دۄہ کر یاد، ییٚمہِ دۄہ نہٕ ژےٚ مال یی ضروٗرت، چٲنۍ اولاد ضروٗرت یی نہٕ۔ تیٚلہِ کیٛازِ چھُکھ پنُن عاقبت برباد کران؟ دوسرے کی دنیا بنانے کے لیے اپنی آخرت کو جو برباد کرے گا، اس سے بڑا احمق کوئی اس دنیا کے اندر نہیں ہے۔ گوٚو وُنہِ تہِ چھُ موقعہٕ، اگر نہٕ اَسہِ ماہِ رمضانس منٛز یِم واز پرنہٕ سۭتۍ یہِ چیٖز فٲیدٕ میلہِ، تیٚلہِ کیٛاہ چھِ أسۍ کران؟ تیٚلہِ چھِ أسۍ پنُن ٹایم پاس کران حظ۔ تیٚلہِ چھُنہٕ ٹایم پاس کرنٕچ ضروٗرت، نتہٕ چھِ أسۍ دپان کہِ أسۍ بیٖٹھۍ، تُہۍ چھِو وٕنکیٚس بیٖٹھمٕتۍ صُبح پٮ۪ٹھٕ وٕنکیٚس کِس دمس تام۔ یہِ چھَنہٕ سہل کتھ کینٛہہ۔ رۄب سٕنٛدِس رضا خٲطرٕ اللہ تعالیٰ ہٲوۍنو تَمہِ دۄہ ییٚمہِ بیٚہنُک بہار، ییٚمہِ دۄہ رب العالمین اَسہِ ژےٚ تہٕ مےٚ پننہِ عمرِ مُتعلق سوال کرِ، وعن عمره فيما أفناه، وَن عمر کتہِ گُزٲرٕتھ؟ تَمہِ دۄہ آسہِ چٲنِس جامع اعمالس منٛز، جامع اہل حدیث یارِ پوٗرِس منٛز صُبح پٮ۪ٹھ شام تام بِہُن آسہِ چٲنِس نامہ اعمالس منٛز موٗجوٗد۔ اللہ تعالیٰ ہٲوِن اَسہِ ییٚمہِ مجلس ہٕنٛز برکت۔ بہرحال، بہٕ اوسُس وَنان کہِ اِنسانَس چھُ ہِبہٕ کرنَس منٛز اصوٗل ہاوان، شریعت ہیٚچھناوان۔ اگر یہِ پننٮ۪ن بیٚنٮ۪ن باین دی، اَتھ منٛز چھُنہٕ عدلُک ضروٗرت، عدل چھُ مستحب، عدل چھُ بہتر۔ وۄنۍ اگر اِنسان یژھِ پننٮ۪ن اولادن منٛز پنٕنۍ پراپرٹی تقسیٖم کرٕنۍ، اَتہِ چھُ آمُت، اتقوا الله واعدلوا بين أولادكم، عدل کٔرِو۔ عدل کیٛاہ گوٚو؟ عدلس چھِنہٕ شریعتس منٛز تتھ زمانس منٛز نہ قرآن سۭتۍ تشریح آمٕژ اور نہ حدیث منٛز آمٕژ۔ سمجھ آوس؟ یُس یہِ لفظ عدل آو استعمال کرنہٕ، نہ آیہِ امِچ تشریح قرآنس منٛز، نہ آیہِ امِچ تشریح احادیثن منٛز۔ پتہٕ کوٚر اہلِ علمو اتھ عدلس اجتہاد۔ بعض اہلِ علمو ووٚن، عدلُک تقاضہٕ گوٚو، یِم چھِ دۄن اتھن ہٕنٛز زٕ أنٛگجہِ، یِم چھِ آسان برابر۔ کیٛاہ چھِ آسان؟ عربی لفظ گوٚو عدل گوٚو یِہوٚے، یہِ أنٛگٕج چھِ یتھ أنٛگجہِ برابر۔ یہِ ہیٚکہِ یتھ أسۍ برابر ٲسِتھ؟ ما ہیٚکہِ۔ یہِ شہادتٕچ أنٛگٕج ما ہیٚکہِ یتھ أنٛگجہِ برابر ٲسِتھ؟ اتھ ونو نہٕ عدل کینٛہہ۔ عدل کتھ ونو؟ برابر برابر۔ عدل گوٚو یِہوٚے، یہِ گوٚو لغوی تعریف۔ اوے چھِ ونان اہلِ علم، اگر انسانس نیٚچوٗ تہٕ کوٗر آسہِ، أمِس پزن پننہِ پراپرٹی زٕ حصہٕ کرٕنۍ برابر، 50% ییٚمِس، 50 ییٚمِس۔ یہِ گوٚو اکھ طریٖقہٕ، یہِ تہِ چھُ عدل۔ اہلِ علمن ہُنٛد بیٛاکھ طبقہٕ چھُ ونان کہِ ییٚلہِ قرآنِ کریٖمس منٛز اللہ تعالیٰ ہن مرنہٕ پتہٕ أکِس انسان سٕنٛز وراثت تقسیٖم کٔر، سۄ چھا عدلہٕ سان کِنہٕ عدلہٕ خلاف؟ عدلہٕ سان۔ تتھ منٛز دیُت اللہ تعالیٰ ہن نیٚچوِس زٕ حصہٕ، کورِ اکھ حصہٕ۔ گوٚو، یہِ تہِ چھُ تقاضے عدل۔ انسان اگر یژھِ، یہِ ہیٚکہِ زندگی منٛز تہِ، یِتھ پٲٹھۍ وراثت تقسیٖم چھِ گژھان، یہِ ہیٚکہِ زندگی منٛز تہِ نیٚچوِس زٕ حصہٕ دِتھ، کورِ اکھ حصہٕ۔ دۄشوے طریٖقہٕ چھِ جٲیز اور دۄشوٕنی منٛز چھُ، مےٚ ووٚن، بُنیاد کیٛاہ چھِ؟ نہ چھِ قرآنسٕے منٛز آمٕژ ہیٚچھناونہٕ اور نہ چھِ حدیثسٕے منٛز۔ اَوَے کوٚر اَتِنَس اہلِ علمو اجتہاد۔ ییٚلہِ ژےٚ اَمِچ ضروٗرت پیٚیی، ژٕ ہیٚکَکھ یَتھ طریٖقَس پٮ۪ٹھ تہِ عمل کٔرِتھ، یَتھ طریٖقَس پٮ۪ٹھ تہِ عمل کٔرِتھ۔ دۄشوٕنی طریٖقَن چھُ انشاءاللہ وُسعت۔ اور یہِ گوٚو ہِبہٕ۔ کیٛاہ گوٚو؟ ہِبہٕ۔ ہِبُک بیٛاکھ حُکُم چھُ، ہِبَس چھُنہٕ کٕہٕنۍ تہِ حد مُقرر کوٚرمُت تَتھ شریعتَس منٛز یُس شریعت ہٮ۪تھ آو محمد رسول اللہ۔ اِنسان ہیٚکہِ تھوڑا پانَس تہِ تھٲیِتھ، تھوڑا ہیٚکہِ تقسیٖم تہِ کٔرِتھ۔ اِنسان ہیٚکہِ کُنہِ ساتہٕ سورُے تہِ دِتھ۔ اِنسان ہیٚکہِ کُنہِ ساتہٕ، اَتھ چھَنہٕ حد کِہیٖنۍ۔ ییٚتہِ چھُ بیٛاکھ سوال اَسہِ پٲدٕ گژھان۔ اکثر چھِ سوال کران کہِ یہِ حظ چھِ پراپرٹی، دَپان بہٕ کَرٕ پراپرٹی تقسیٖم، أمِس کوٗتاہ واتہِ؟ وٕچھِو سوال کیٛاہ چھُ وَنان۔ سوال چھُ اَسہِ یِوان، دَپان، فلٲنۍ شخص چھُ یَژھان پَنٕنۍ پراپرٹی پننہِ زندگی منٛز تقسیٖم کَرٕنۍ، أمِس کیٛاہ واتہِ؟ کٔمِس؟ یہِ چھُ نہ، یُس مٲلِک چھُ، یہِ چھُنہٕ سوالٕے حظ۔ کیٛازِ چھُنہٕ سوال؟ یہ مال اسی کا ہے۔ میٲنِس چندس منٛز چھِ رۄپیَس 10,000، بہٕ چھُس یَژھان بٲگراوُن، مےٚ کیٛاہ وَنہِ کانٛہہ، ہے، ژےٚ کوٗتاہ واتی؟ مےٚ وَنہِ کانٛہہ؟ گوٚو، یہِ سوال چھُنہٕ صحیح۔ أمِس اِنسانَس چھِ مرضی، یہِ کوٗتاہ تھایہِ پانَس، کوٗتاہ بٲگراوِ۔ یہِ تھٲیتَن سورُے پانَس، کوئی اس کو سوال نہیں کر سکتا ہے۔ یہِ بٲگراوِ سورُے، أمِس ہیٚکہِ نہٕ کٕہٕنۍ آبجیکشن کٔرِتھ۔ سمجھ آوَس؟ گوٚو، ہِبَس منٛز چھُنہٕ کٕہٕنۍ حد۔ مگر ہِبہٕ کیٛاہ چھُ آسان؟ زِندٕ زُو اِنسان تُلہِ یہِ چیٖز، یہِ چھُے ژےٚ، یہِ گوٚوُے ہَتھ سا ژےٚ۔ أمۍ سٕنٛدۍ مالکانہ حقوٗق چھِ أمِس اَمی ساتہٕ حٲصِل گژھان، ییٚمہِ ساتہٕ أمِس أمۍ نفرن یہِ دیُت۔ مول دی نیٚچوِس دُکان، اَمِکۍ مٲلِکانہ حقوٗق چھِ بنان اَمی ساتہٕ کٔمِس؟ أمِس نیٚچوِس۔ سمجھ آوَس؟ اَتھ چھِ وَنان ہِبہٕ۔ زندگی منٛزٕے دیُتُنَس تہٕ ہینڈ اوور تہِ کوٚرنَس۔ اَمہِ پتہٕ چھُ بیٛاکھ مرحلہٕ یِوان، سُہ گوٚو وصیت۔ وصیت گوٚو، اور بیٚیہِ وَنہٕ بہٕ پَتہٕ اَمہِ پَتہٕ اَکھ اَہَم مسلہٕ یُس اَسہِ ضوٚرَتھ پٮ۪وان چھُ، خاص کر ییٚمِس گَرَس منٛز آسان چھُ گَرِ پٮ۪ٹھ یا کانٛہہ چھُ رَٹان منٛگتہٕ، أمۍ سٕنٛدِ خٲطرٕ کیٛاہ کَرو أسۍ؟ دوٚیِم طریٖقہٕ چھُ وصیت۔ وصیت چھُ، اَمیُک معنی کیٛاہ چھُ؟ اِنسان چھُ زِندٕ زُو وَنان یا لیٚکھِتھ تھاوان کٔرِتھ۔ اِنسان چھُ یا تہِ وَنہِ زِندٕ زُو زبٲنی وَنہِ، یا تھایہِ تحریٖر کٔرِتھ، میانہِ مرنہٕ پتہٕ دیٖزیو میانہِ پراپرٹی منٛز یہِ حصہٕ فلٲنِس، مسجد شریفس، درسگاہس، ہسپتالس، دارالعلومس یا فلٲنۍ اِنسانس، کٲنٛسہِ تہِ اِنسانس۔ اتھ چھُ شریعتن اکھ نظم دیُتمُت۔ سُہ کیٛاہ گوٚو؟ نمبر 1، نظم دیُت شریعتن، اِنسان ہیٚکہِ نہٕ پننہِ زندگی منٛز مرنہٕ پتہٕ وصیت کٔرِتھ پننِس مالس الا أکِس ثلثس۔ ثلث کوٗتاہ گوٚو؟ ترٛیٚیِم حصہٕ، اکھ تِہاے۔ سعد بن ابی وقاص رضی اللہ عنہ، یہِ گوٚو مکس منٛز بیمار۔ کیٛاہ گوٚو؟ حجۃ الوداعس منٛز گوٚو یہِ بیمار۔ أمۍ ووٚن، "اشفیت علی نفسی"، تیوٗتاہ گوس بہٕ بیمار، مےٚ باسیو وۄنۍ موت چھُ قریب۔ حالانکہ أسۍ چھِ زانان کہِ سُہ روٗد پتہٕ زِندٕ حضرت عمر فاروق سٕنٛدِ دورس تام۔ فاتح قادسیہ کُس چھُ؟ سعد بن ابی وقاص۔ سُہ روٗد تَمہِ پتہٕ تہِ زِندٕ واریاہس ٹایمس۔ مگر دپان، ییٚمہِ ساتہٕ بہٕ مکس منٛز بیمار گوس، "مرضت مرضا اشفیت منہ علی نفسی"، بہٕ ہسا گوس تیوٗتاہ بیمار، مےٚ باسیو بہٕ مرٕ وۄنۍ۔ أمِس آو عیادت کرنہِ حضرت رسول کریم صلی اللہ علیہ وسلم۔ أمۍ کوٚر بیان، یا رسول اللہ، مےٚ حظ چھُ واریاہ مال۔ کیٛاہ چھُ؟ مےٚ حظ چھُ واریاہ مال۔ مےٚ چھُ وٲرثو منٛز اَکٲے کوٗر۔ کیٛاہ چھَم؟ اَکٲے کوٗر چھَم اور مےٚ چھُ مال واریاہ۔ "افاوصی بمالی کلہ"، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ دِیِو حظ اجازت، بہٕ کرٕ سٲرسٕے مالس وصیت۔ بہٕ کرٕ سٲرسٕے مالس وصیت۔ لفظ کیٛاہ چھُ؟ "افاوصی بمالی کلہ"، بہٕ کرٕ پننِس سٲرسٕے مالس وصیت۔ تِکیٛازِ أمِس باسیو وۄنۍ چھُ مرُن، بہٕ تھاوٕ وُنی یَس وصیت کٔرِتھ، میانہِ مرنہٕ پتہٕ یِیہِ یہِ مال تقسیٖم کرنہٕ۔ کتہِ یِیہِ تقسیٖم کرنہٕ؟ نیکی کامٮ۪ن منٛز۔ أمِس فرموو نبی کریم، نہ، نہ، سٲرسٕے مالس ہٮ۪ککھ نہٕ ؤصیت کٔرِتھ۔ أمۍ ووٚن، تیٚلہِ دیٖہوس مےٚ اجازت نٮ۪صٕف مالس۔ دوٚپُس، نہ، نٮ۪صٕف مالس تہِ چھی نہٕ اجازت۔ اَمہِ پتہٕ چھُ یہِ کران کران واتان واتان ووت یہِ ترٛیٚیِمِس حصس پٮ۪ٹھ۔ أمِس فرموو نبی کریم صلی اللہ علیہ وسلم، الثلث، آ، ترٛیٚیِمہِ حصس ہٮ۪ککھ ژٕ وصیت کٔرِتھ، اور سُہ تہِ چھی زیادَے، سُہ تہِ چھی، والثلث کثیر۔ ترٛیٚیِمِس حصس ہٮ۪ککھ ژٕ وصیت کٔرِتھ، مگر ترٛیٚیِم حصہٕ تہِ ہا چھی زیادَے۔ گوٚو، اسلامس منٛز بنیو قانوٗن، اکھ انسان ہیٚکہِ پننہِ زِندٕ زُو مرنہٕ پتہٕ وصیت کٔرِتھ، میٲنۍ وصیت اپلٲوزیو۔ أمِس کیٛاہ آو اختیار دِنہٕ؟ ترٛیٚیِمِس حصس۔ سمجھ آوس؟ یہِ چھُ وصیت، اور اتھ کتھِ پٮ۪ٹھ چھُ یہِ سٲرٕے اُمت متفق کہِ انسانس چھُنہٕ اکہِ تِہائی علاوٕ اجازت۔ وۄنۍ زن آسہِ کٲنٛسہِ کٔرمٕژ نٮ۪صفس حصس وصیت، نٮ۪صفس حصس آسہِ کٔرمٕژ، گوٚو اگر أمۍ سٕنٛدِس مالس تقسیٖم کرو، اتہِ چھِ 33%، یِم چھِ نیران وصیت نٮ۪بر۔ 17% کیٛاہ چھُ؟ یہِ کُہُنٛد حق چھُ؟ یہِ چھُ وٲرثن ہُنٛد حق۔ اگر وٲرث دپن، چلو، سٲنۍ مٲلۍ چھِ وصیت کٔرمٕژ 50%، اسہِ چھُ منظوٗر، تیٚلہِ یی یہِ وصیت ایٚکسیپٹ کرنہٕ، ادروایز یی نہٕ یہِ تسلیٖم کرنہٕ۔ یی کرنہٕ تسلیٖم کوٗتاہ؟ تسلیٖم یی کرنہٕ صرف یُس 1/3 آسہِ۔ اور بیٚیہِ چھُ شرط اتھ وصیت خٲطرٕ، گۄڈٕنیُک شرط کیٛاہ چھُ؟ یہِ گژھِ نہٕ اکہِ تِہائی علاوٕ آسٕنۍ کینٛہہ۔ دوٚیِم شرط چھُ، یہِ گژھِ نہٕ آسٕنۍ وٲرثس خٲطرٕ۔ ہِبہٕ کٔمِس آو دِنہٕ؟ ہِبہٕ دِیہِ اِنسان غٲرس تہِ، ہِبہٕ دِیہِ وٲرثس تہِ، یُس پتہٕ أمِس اَندِ مرنہٕ پتہٕ أمِس وٲرث آسہِ۔ مگر یُس مرنہٕ پتہٕ چون وٲرث آسی، ییٚمِس وراثتس منٛز میلی، أمِس خٲطرٕ ہٮ۪ککھ نہٕ ژٕ وصیت کٔرِتھ کینٛہہ۔ ییٚتھٮ۪ن چھُ تران فِکرِ کہِ وصیت کٔمِس لگہِ۔ اَوَے ووٚن مےٚ کہِ ییٚتہِ چھُ کانٛہہ اِنسان، چوٗنٛکہِ یَتھ معاشرَس منٛز أسۍ بسان چھِ، تَتھ معاشرَس منٛز چھِ یِم سوال پٲدٕ گژھان۔ کُنہِ ساتہٕ چھُ اَنان کانٛہہ اِنسان گَرٕ داماد گَرِ پٮ۪ٹھ، گَرِ پٮ۪ٹھ چھُ کٲنٛسہِ اَنان حظ، سُہ چھُ پَتہٕ اَتھ گَرَس منٛز ہمیشہِ چھُ گَرِ پٮ۪ٹھ اِنسانَس تیٚلہِ یِوان، ییٚلہِ أمِس باسان چھُ، نہ، اَتھ گَرَس منٛز چھُ کانٛہہ چیٖز، نَتہٕ کُس چیٖز؟ یُس ژھوٚٹ گَرٕ آسہِ، تٔمِس کُس یی گَرِ پٮ۪ٹھ؟ تَتہِ چھُنہٕ کانٛہہ تقریٖباً یِوان، الا ماشاء اللہ۔ اکثر چھُ یِوان تیٚلی کانٛہہ گَرِ پٮ۪ٹھ، ییٚلہِ أمِس باسان چھُ، وَلہٕ، أسۍ چھِ گَرِ بٲے ژور پانٛژھ، اَکھ گژھِ ییٚتہِ نَس سیٹل حظ، اَتہِ نَس تہِ چھُ زٔمیٖن زِراعت اَصٕل پٲٹھۍ، بہٕ تہِ بَس گژھٕ أتی، اَتہِ نَس چھُ بِزنِس، بہٕ ہسا بَسہٕ أتی حظ۔ مگر یہِ چھُنہٕ وٲرِث، یہِ چھُنہٕ وٲرِث کینٛہہ، یہِ چھُنہٕ وٲرِث کینٛہہ۔ أمِس کیٛاہ دِمو؟ أمِس ہٮ۪کو أسۍ دۄیہِ طریٖقہٕ دِتھ۔ یا کٲنٛسہِ چھُ آسان پننہِ زندگی منٛز کانٛہہ بچہٕ ایڈاپٹ کوٚرمُت، منٛگتہٕ اوٚنمُت۔ منٛگتہٕ اَنُن چھُ اِسلامس منٛز اصلی جٲیِز، مگر یہِ چھُ گژھان ترٛیٚیو طریٖقو غلط۔ منٛگتہٕ اَنُن چھُ بنان حرام اگر اتھ منٛز ترٛےٚ چیٖز لبنہٕ آیہِ۔ ترٛیٚیو چیٖزو منٛز اگر اکھ چیٖز لبنہٕ آو، یہِ بنہِ حرام۔ نمبر 1 کیٛاہ گوٚو؟ منٛگتہٕ بچہٕ یُس آسہِ، ییٚمہِ ساتہٕ ژٕ یہِ انہن، یُتھ نہٕ أمۍ سٕنٛز ولدیت بدلاوکھ۔ یہِ چھُ عبداللہ سُنٛد نیٚچوٗ، یہِ چھُ عبدالرحمان سُنٛد نیٚچوٗ، ژےٚ چھُے عبدالعزیز ناو، أمِس دِژ نہٕ پنُن ناو کینٛہہ، بلکہِ أمِس دِژ پننِس مٲلۍ سُنٛد ناو۔ ییٚمہِ ساتہٕ اَسہِ أمِس پیرنٹیج بدلٲو، اَمہِ سۭتۍ چھُ بنان پتہٕ منٛگتہٕ اَنُن حرام۔ اَوَے چھِ أسۍ بوزان، ہے، منٛگتہٕ اَنُن کیٛاہ چھُ؟ اَسہِ چھُنہ زبٲنۍ پٮ۪ٹھ زیادٕ ووٚنمُت، منٛگتہٕ اَنُن کیٛاہ چھُ؟ منٛگتہٕ اَنُن چھُ حرام۔ منٛگتہٕ اَنُن چھُنہٕ حرام کینٛہہ، البتہٕ اَصٕل چھُ منٛگتہٕ اَنُن چھُ جٲیِز۔ مگر حرام کر بنہِ؟ اَکہِ چیٖزٕ سۭتۍ، دۄیہِ چیٖزٕ سۭتۍ، ترٛیٚیہِ چیٖزٕ سۭتۍ۔ گۄڈٕنیُک چیٖز کیٛاہ گوٚو؟ ییٚلہِ ژٕ أمۍ سٕنٛز ولدیت بدلاوکھ، وۄنۍ زَن اوٚنتھٕے ژےٚ ہسپتال کانٛہہ بچہٕ، ییٚمۍ سٕنٛز نہٕ ولدیت پَے چھِ، تیٚلہِ تھاو أمِس ناو، مثلاً أمِس چھُ ناو، تھوٚو ژےٚ ناو أمِس زید یا احمد، احمد بن عبداللہ۔ عبداللہ کیٛاہ چھُ؟ عبداللہ چھِ أسۍ سٲری، أسۍ چھِ سٲری عبداللہ۔ عبدالعزیز، أسۍ چھِ سٲری اللہ تعالیٰ سٕنٛدۍ، عزیز چھُ رۄب سُنٛد ناو۔ أسۍ چھِ سٲری عبدالرحمان۔ گوٚو أمِس روٗد نہٕ پٔٹِکیوٗلر ناو، أمِس تھوٚو اَسہِ ناو احمد بن عبداللہ۔ مگر ژٕ ہیٚکَس نہٕ پَنُن ناو دِتھ کینٛہہ۔ دوٚیِم چیٖز، ییٚمہِ ساتہٕ یہِ بَچہِ پَگاہ چٲنِس گَرَس منٛز بَڑِ، سُہ گُزریوکھ، یہِ چھُنہٕ چون وٲرِث، مگر واقع امر کیٛاہ چھُ؟ ریئل کیٛاہ چھُ گژھان؟ گژھان چھُ کہِ یِہوٚے بَچہِ چھُ بَنان پَگاہ وٲرِث سٲرسٕے۔ یہِ چھُنہٕ اَصلی وٲرِث۔ اَصلی وٲرِث کُس اوس؟ اَصلی وٲرِث آسہِ چون بیٚنہِ بوے آسہِ۔ مگر ییٚمہِ ساتہٕ یہِ بَچہِ اَتہِ گَرَس منٛز اوس، أمِس چھِ وَنان سٲری، ہے، یہِ کوٚت گژھِ؟ حالانکہِ یہِ چھِ غلطی آسان ٹیکنِکلی کٔمۍ کٔرمٕژ، ییٚمۍ یہِ منٛگتہٕ اوٚن۔ گوٚو، یہِ چھُنہٕ اَصلی وٲرِث کینٛہہ۔ أمِس ہٮ۪کَکھ ژٕ پنٛنہِ زِندگی منٛز یا ہِبہٕ کٔرِتھ، نَتہٕ بطورِ وصیت دِتھ۔ ترٛیٚیِم چیٖز کیٛاہ چھُ؟ ترٛیٚیِم چیٖز چھُ، اگر کانٛہہ جورٕ چھُ اَنان، بٲژ زٕ چھِ اَنان، یِم چھِ اَنان کٲنٛسہِ نیٚچوِس۔ یِمو اوٚن کانٛہہ لٔڑکہٕ، گرِ پٮ۪ٹھ، یہِ ہسا یہِ منٛگتہٕ۔ ییٚمہِ ساتہٕ یہِ لڑکہٕ پگاہ بوٚڑ بنہِ، بالغ گژھِ، یہِ خاندارِنۍ کیٛاہ واتہِ أمِس؟ ما واتٮ۪س کینٛہہ؟ یہِ چھُنہٕ أمِس محرم أمِس کینٛہہ۔ ییٚمہِ ساتہٕ وۄنۍ کُنہِ گرس منٛز کانٛہہ لڑکی آیہِ اننہٕ، یہِ لڑکی گٔے پگاہ بالغ، یہِ مول کیٛاہ واتہِ أمِس گرس منٛز؟ یہِ واتہِ نہٕ أمِس۔ وۄنۍ ییٚمہِ ساتہٕ کٲنٛسہِ انسانس یہِ مجبوٗری آسہِ، أمِس چھُ انُن، چوٗنٛکہِ مےٚ چھُ اتھ پٮ۪ٹھ اکھ واضح، یعنی اکھ مُفصل لیکچر دیُتمُت، توتہِ ونہٕ بہٕ ییٚتنَس، اگر کٲنٛسہِ گرس آسہِ انُن لڑکہٕ، یہِ انہِ کمہِ طرفہٕ؟ یہِ انہِ ہووُر طرفہٕ۔ یا تہِ انہِ سٲجہِ ہُنٛد نیٚچُو، نتہٕ انہِ پننِس، یعنی پننِس ہٲر سُنٛد نیٚچُو۔ کیٛازِ؟ ییٚمہِ ساتہٕ یہِ نیٚچُو پگاہ بوٚڑ گژھِ، گرس منٛز چھِ یا چھِ أمِس ماس، نتہٕ کیٛاہ چھَس؟ نتہٕ چھَس پۄپھ۔ گوٚو بنیو أمِس یہِ محرم۔ بنیو یہِ محرم، وٲرِث بنیو نہٕ، محرم بنیوس۔ ییٚمہِ ساتہٕ وۄنۍ یِمن آسہِ انٕنۍ لڑکی، لڑکی گژھِ انُن مرد پننہِ رشتہٕ منٛز، یا ہیٚتہِ پننہِ بیٚنہِ، نتہٕ ہیٚتہِ پننِس بٲیِس۔ تِکیٛازِ ییٚمہِ ساتہٕ یہِ پگاہ لڑکی بٔڑ گژھِ، أمِس کُس چھُ گرس منٛز؟ یا چھُس مام، نتہٕ چھُس پیٚتٕر۔ وۄنۍ اگر نہٕ یِمن اتھ دوران یِمو دیُت پنُن بچہِ کینٛہہ، چھُ کیٛاہ گژھان حض؟ اگر نہٕ یِمو اتھ دوران بچہِ دیُتُے یَس، نہ دیُت ہووُر طرفہٕ یِمو لڑکہٕ، نہ دیُت یِمو پننہِ طرفہٕ لڑکی، تیٚلہِ چھِ أمِس کرٕنۍ کٲم، ییٚمہِ ساتہٕ أمِس یِمن گرن منٛز دۄد آسہِ، دۄد مطلب کیٛاہ گوٚو؟ ییٚمہِ ساتہٕ یِمن گرن منٛز کانٛہہ خاتوٗن آسہِ، تٔمِس آسہِ بچہِ زومُت، تٔمِس آسہِ آلریڈی دۄد، سُہ انہِ کُنہِ تہِ جایہِ کانٛہہ بچہِ، اجنبی بچہِ، سُہ تھایہِ یِہنٛدِس گرس منٛز، سُہ چیٚیہِ پانٛژِ لٹہِ دۄد، یہِ بنیو زن تہِ اصلی بچہِ۔ اسلامس منٛز چھنہٕ کُنہِ چیٖزس اسہِ پابندی، مگر کم سے کم پوچھو تو صحیح، کم سے کم حل ہے۔ اسلامس منٛز چھِ پرٛٮ۪تھ کُنہِ چیٖزس حل، مگر أسۍ کیٛاہ چھِ کران؟ أسۍ چھِ أچھ تھاوان ٹُوِتھ، دپان ہے، اتہِ چھُنہٕ اسلامس منٛز شاید امیُک حل۔ پتہٕ ییٚمہِ ساتہٕ کانڈ کران لُکھ، دپان ہے، اسہِ کیٛاہ کوٚرُس؟ ادٕ وۄنۍ کتہِ چھُ ژےٚ اسلام اتھ ذمہٕ دار؟ نتہٕ چھُ اسلامس منٛز پرٛٮ۪تھ کُنہِ چیٖزس حل موجود۔ اور اگر نہٕ یِمن چیٖزن منٛز تہِ بنہِ، کوئی مجبوری نہیں ہے کہ انسان کیٛاہ نی، کیٛاہ کرِ، ایڈاپٹ کرِ کٲنٛسہِ۔ مجبوٗری ما چھِ؟ تِکیٛازِ اسلامس منٛز چھُ اکھ قاعدٕ، اکھ قانوٗن۔ اسلامس منٛز چھُ کُنہِ ساتہٕ بنان حرام حلال۔ سُہ گوٚو یِتھ پٲٹھۍ، فمن اضطر، ییٚمِس انسانس اضطرٲری حالت گژھِ، حرمت علیکم المیتۃ والدم، اللہ تعالیٰ سُنٛد قانوٗن چھُ، خۄد مردار، یُس پانے مَرِ جانور، سُہ چھُنہٕ حلال، سُہ کیٛاہ چھُ؟ سُہ چھُ حرام۔ میتۃ والدم، خوٗن تہٕ بیٚیہِ مردار چھُ حرام۔ مگر اللہ تعالیٰ ہن کوٚر أتھۍ منٛز بیان، فمن اضطر، یُس انسان اضطرٲری حالتس منٛز آسہِ، مطلب، أمِس چھُنہٕ اَمہِ بغٲر چارَے کانٛہہ، اگر نہٕ یہِ مردار کھیٚیہِ، یہِ کیٛاہ گژھِ؟ یہِ مَرِ۔ أمِس چھُ اجازت آمُت دِنہٕ، یہِ ہیٚکہِ مردار کھٮ۪تھ۔ کَمہِ خٲطرٕ؟ پننہِ زندگی بچاونہٕ خٲطرٕ۔ گوٚو، مگر یہِ ہیٚکہِ تیُتُے کھٮ۪تھ، ییٚمہِ سۭتۍ أمِس زندگی بچہِ، یہِ بَرِ نہٕ یٔڈ کینٛہہ۔ گوٚو، کُنہِ ساتہٕ چھُ اسلامس منٛز حرام بنان حلال، ییٚمہِ ساتہٕ تِژھ پوزیشن واتہِ۔ منٛگتہٕ اَنُن چھا تِژھ پوزیشن کہِ أمِس بغٲر روزِ نہٕ یہِ زِندَے؟ نہیں، یہ انسان سوچتا ہے کہ یہ میرے بڑھاپے کا سہارا بنے گا۔ اَمی خٲطرٕ یہِ چھَنہٕ سۄ مجبوٗری کینٛہہ کہِ أتھۍ پٮ۪ٹھ کیٛاہ چھُ أمۍ سٕنٛدِ زندگی ہُنٛد انحصار۔ میلیو نہٕ، تیٚلہِ چھَنہٕ پتہٕ زنٛگہٕ تَشنہِ کینٛہہ۔ گوٚو، أمِس اِنسانَس کیٛاہ دی وۄنۍ اِنسان؟ اگر کٲنٛسہِ گَرِ پٮ۪ٹھ آسہِ یا منٛگتہٕ آسہِ، أمِس کیٛاہ دِمو؟ ییٚمِس اِنسانَس اَمہِ چیٖزٕچ ضروٗرت پیٚیہِ، یا دِیہِ پننہِ زندگی أمِس ہِبہٕ، ہَتہٕ سا، یہِ گوٚو ژےٚ یہِ حِصہٕ، یہِ گوٚو ژےٚ، یہِ گوٚو باغہٕ ٹُکرٕ، یہِ گوٚو ژےٚ، یہِ گوٚو زٔمیٖن کنال، یہِ گوٚو ژےٚ، پٮ۪ٹھ کَنہِ یہِ حِصہٕ۔ یا دُکان آسٮ۪س، یہِ گوٚوُے ژےٚ۔ یا تھایس، اگر أمِس باسہِ کہِ یہِ ہا ژَلہِ پگاہ، تِکیٛازِ کُنہِ ساتہٕ چھُ گرٕ داماد ہٮ۪کان ژٔلِتھ تہِ۔ أمِس کیٛاہ آسہِ أمۍ کوٚرمُت؟ أمۍ دیُت نہٕ أمِس ہِبہٕ کٔرِتھ، یہِ ژَلہِ سٲلٕے ہن۔ أمِس کُس چھُ پَتہٕ دُنیٲیی قانوٗن ہیٚکہِ نہٕ أمِس نِتھ پَتہٕ واپَس۔ یہِ تھایہِ أمِس شرط۔ شرط کیٛاہ؟ یہِ دَپہِ، بہٕ تھاوٕ أمِس زندگی منٛز ؤنِتھ، ییٚلہِ بہٕ مَرٕ، اَدٕ گوٚو کم سے کم یوٚتَتھ تام یہِ زِندٕ چھُ، توٚتَتھ تام چھُ یہِ سِکیور کہِ یہِ ہیٚکہِ نہٕ ژٔلِتھ۔ اَمی لالچہِ روزِ، یہِ تھایہِ أمِس ؤصیت کٔرِتھ، مگر ؤصیت کوٗتاہ میلٮ۪س؟ اَکھ تِہاے۔ سمجھ آوا؟ ہِبٕکۍ احکام آیا سمجھ؟ ؤصیتٕکۍ احکام آیا سمجھ؟ ہِبس منٛز چھُ اِنسانس آزٲدی، یوٗتاہ دی تیوٗتاہ دی۔ ؤصیتس منٛز چھُ اِنسان باؤنڈ، اکھ تِہاے علاوٕ ہیٚکہِ نہٕ ؤصیت کٔرِتھ، بیٚیہِ ہیٚکہِ نہٕ وٲرثس خٲطرٕ ؤصیت کٔرِتھ کینٛہہ۔ وۄنۍ اگر نہٕ اِنسانن نہ پننہِ زندگی منٛز ہِبہٕ دیُت اور نہ کٔرٕن ؤصیت، ملکُ الموت آو، أمۍ کوٚرنَس ناد، وۄتھ سا، قبرستان چھی، تَتہِ چھی ژےٚ بُکِنٛگ کٔرِتھ حض۔ اَمہِ پَتہٕ کیٛاہ چھُ؟ اَمہِ پَتہٕ چھُ دیکھا جائے گا اس نے اپنے پیچھے کیا مال چھوڑا ہے۔ وۄنۍ چلہِ نہٕ أمۍ سٕنٛز مرضی، وۄنۍ کَرِ اَتھ منٛز مداخلت کُس؟ قرآن۔ قرآن چھُ وَنان کہِ ییٚمہِ ساتہٕ اَکھ اِنسان ییٚمہِ دُنیا منٛزٕ نیرِ، ییٚمہِ ساتہٕ اکھ انسان ییٚمہِ دُنیا منٛزٕ نیرِ، اتہِ وٕچھو أمۍ کُس چیٖز ترٛوو پتھ کُن۔ تتھ کیٛاہ ووٚن مےٚ؟ تتھ کیٛاہ چھُ ناو؟ تریکہ۔ کیٛاہ چھُ؟ تریکہ۔ تریکس چھِ پانٛژھ حق اسہِ نکھٕ والٕنۍ۔ پوٗنٛژِم حق چھُ وٕچھُن، اتہِ کیٛاہ بچو، سُہ کرو تقسیٖم کٔمِس منٛز؟ وٲرِثس منٛز۔ ٹایم کوٗتاہ چھُ؟ نہ، نہ، مےٚ چھِ پَیی حظ، بہٕ کَتہِ ترٛاوو تۄہہِ حظ؟ اَسہِ چھُ وُنہِ 1 گھنٹہٕ، ماشاء اللہ۔ ہاں؟ أسۍ کَرو افطار ییٚتی حظ۔ یِمَن چھُوا تھوٚومُت افطار کینٛہہ؟ ہاں؟ چھُو حظ؟ نہ، وۄنۍ اَسہِ چھِنہ پٮ۪وان، یِم دَپان ہے، اَسہِ ہسا رٔٹِکھ افطارَس تام، تہٕ پَتہٕ دیُتُکھ نہٕ افطار تہِ کِہیٖنۍ حظ۔ اَمہِ پَتہٕ کیٛاہ چھُ وۄنۍ گژھان؟ اَمہِ پَتہٕ چھُ گژھان وۄنۍ یہِ، اگر اِنسان گُزریو، أمِس چھُ پَتھ کُن کانٛہہ مال ترٛوومُت، اَتھ کیٛاہ وَنو أسۍ؟ اَتھ چھِ وَنان أسۍ تریکہ۔ تریکہس چھِ کٔژ حق اَسہِ وٕچھِنۍ گۄڈٕنٮ۪تھ؟ ژور حق۔ ژور حقو نِش گژھو أسۍ فارغ۔ اَمہِ پَتہٕ یہِ کینٛژھا بَچہِ، تَتھ وَنو، یہِ ہسا گوٚو وراثت۔ یہِ وراثت کٔمِس دِمو؟ یہِ وراثت دِمو وٲرِثس۔ یہِ دِمو أسۍ وٲرِثس۔ اسلامس منٛز چھُ گۄڈٕنٮ۪تھ اَسہِ یہِ چیٖز وٕچھُن، اگر کٲنٛسہِ اِنسانن پتھ کُن کینٛہہ ترٛوو، تیٚلی کرو أسۍ علمِ وراثت حٲصِل۔ اگر نہٕ کِہیٖنۍ چھُ، اگر کانٛہہ اِنسان ژھوٚرُے موٗد، اَتہِ کیٛاہ کرو تقسیٖم؟ یِتھَے پٲٹھۍ چھُ، اگر کٲنٛسہِ اِنسان گُزریو، مگر أمِس چھُنہٕ پتھ کُن کٕہٕنۍ وٲرِث، وہاں بھی ہمارا کام نہیں ہے، وہاں بھی ہمارا کام نہیں ہے۔ یا چھُ کانٛہہ اِنسان زِندَے، اَتہِ چلہِ نہٕ علمِ وراثت، یہِ چھُ زِندَے وُنہِ۔ گوٚو، یوٚتَتھ تام نہٕ اَسہِ ترٛےٚ چیٖز، ترٛٮ۪ن رُکنن پٮ۪ٹھ چھُ سون ڈپارٹمنٹ کھڑا گژھان، کٲشِر پٲٹھۍ۔ سون ڈپارٹمنٹ چھُ گژھان کھڑا کٔژَن چیٖزن پٮ۪ٹھ؟ ترٛٮ۪ن۔ گۄڈٕ گژھِ آسُن اکھ اِنسان موٗدمُت، بیٚیہِ گژھِ آسُن أمۍ پتھ کُن کانٛہہ مال ترٛوومُت، بیٚیہِ گژھِ آسُن پتھ کُن کانٛہہ أمِس وٲرِث۔ یِم ترٛےٚ چیٖز چھِ یِوان وَننہٕ علمِ وراثتٕکۍ ارکان۔ اگر یِمو ترٛیٚیو چیٖزو منٛز کانٛہہ چیٖز اوس نہٕ، ہمارے ڈپارٹمنٹ کا کوئی کام نہیں ہے۔ اَمہِ پتہٕ چھُ اَسہِ وٕچھُن کہِ اہن حظ، فلٲنۍ اِنسان گُزریو، فلٲنۍ اِنسان گُزریو، أمۍ چھُ واقعی کانٛہہ مال پتھ کُن ترٛوومُت۔ وۄنۍ چھُ اَسہِ وٕچھُن اَمہِ پتہٕ أمِس کُس چھُ وٲرِث، کُس چھُ وٲرِث۔ چوٗنٛکہِ وٲرِث کَتہِ ژھانٛڈون أسۍ؟ وٲرِث ژھانٛڈون أسۍ ترٛٮ۪ن وَتَن۔ وٲرِث کَرہون أسۍ تلاش کَتنَس؟ ترٛٮ۪ن وَتَن۔ تِم ترٛےٚ وَتہٕ کیٛاہ چھِ؟ اَکھ وَتھ گٔے نسب۔ نسب گوٚو کٲشِر پٲٹھۍ خوٗنی رِشتہٕ۔ اَکھ اِنسان چھُ وَنان مرنہٕ پتہٕ کٲنٛسہِ ہٕنٛدِ، "بہٕ چھُس فلٲنِس وٲرِث۔" أمِس دَپو، "پروٗف وَن سا۔" یہِ دَپہِ، "أمِس میتَس تہٕ مےٚ چھُ خوٗنی رِشتہٕ۔" خوٗنی رِشتہٕ کیٛاہ چھُ آسان؟ یا تہِ آسٮ۪س مول، نتہٕ آسٮ۪س موج، نتہٕ آسٮ۪س نیٚچُو، نتہٕ آسٮ۪س کوٗر، نتہٕ آسٮ۪س بوے، نتہٕ آسٮ۪س پیٚتٕر۔ یِمن چھِ وَنان خوٗنی رِشتہٕ۔ یہِ گوٚو اکھ وَتھ۔ اَتھ کیٛاہ چھِ وَنان؟ نسب۔ دوٚیِم وَتھ چھِ، ییٚتِس أسۍ یہِ وٲرِث ژھانٛڈہون۔ اکھ اِنسان چھُ دعویٰ کران، فلٲنۍ خاتوٗن گُزرے، مےٚ اوس أمِس سۭتۍ نِکاح۔ یا اکھ مرد چھُ گُزران، اکھ خاتوٗن چھِ وَنان، "مےٚ اوس أمِس مردس سۭتۍ نِکاح۔" یہِ گٔے دوٚیِم وَتھ۔ یِمن گژھِ آسُن پانہٕ ؤنۍ کیٛاہ؟ نِکاح۔ ترٛیٚیِم وَتھ چھِ، تَتھ چھِ أسۍ وَنان اِسلامَس منٛز الولا۔ کیٛاہ وَنان چھِ؟ چوٗنٛکہِ اَمِچ وضاحت کَرنٕچ چھَنہٕ زیادٕ ضروٗرت کِہیٖنۍ، البتہ بہٕ سَمجھاو تۄہہِ۔ اگر کانٛہہ اِنسان کُنہِ وقتہٕ اوس غۄلام، کیٛاہ اوس؟ غۄلام اوس۔ کانٛہہ اِنسان چھُ أمِس غۄلٲمی نِش آزاد کران۔ کیٛاہ چھُس کران؟ کانٛہہ اِنسان چھُ أمِس مٔلۍ ہٮ۪وان، پَتہٕ چھُس کران فی سبیل اللہ آزاد۔ گوٚو، أمۍ دِژ أمِس نٔو زندگی۔ نٔو زندگی دِنہٕ پتہٕ اگر أمۍ کانٛہہ چیٖز کموو، مرنس تام یہِ کینٛژھا أمۍ کموو، اگر مرنہٕ وِزِ أمِس پننیو وٲرثو منٛز کانٛہہ وٲرث موٗجوٗد اوس نہٕ، تیٚلہِ یی أمۍ سُنٛد مال دِنہٕ کٔمِس؟ ییٚمۍ یہِ آزاد کوٚر۔ اَتھ چھِ وَنان شریعتس منٛز الولا۔ گوٚو، یہِ وٲرث ژھانٛڈنَس کَتنَس؟ ترٛٮ۪ن جایَن حظ۔ یا تہِ رِشتَس منٛز، خوٗنی رِشتَس منٛز۔ خوٗنی رِشتَس منٛز چھُ آسان، وٕچھِو، یہِ تھٲیزیو اَتنَس یاد حظ، چوٗنٛکہِ اَسہِ چھُ پٮ۪وان زیادٕ ضوٚرَتھ یِہوٚے حظ۔ یُس خاندار تہٕ خاندارِنۍ ہُنٛد رِشتہٕ، یہِ چھُ شارٹ رِشتہٕ، چھُنہ؟ مَرَن وول اگر مرد آسہِ، أمِس آسہِ پٔتۍ کِنۍ خاندارِنۍ۔ اگر مَرَن واجِنۍ خاتوٗن آسہِ، أمِس کیٛاہ آسہِ پٔتۍ کِنۍ؟ خاندار۔ یہِ رِشتہٕ چھُ شارٹ، مگر زیادٕ چھُ اَسہِ کرٛٹِکَل کیٛاہ؟ زیادٕ چھُ اَسہِ کرٛٹِکَل کُس؟ خوٗنی رِشتہٕ۔ تِکیٛازِ اَسہِ کیٛازِ چھُ، اوترٕ اوس مےٚ اَکھ حٲج صٲب ہاوان اکھ أکِس مُفتی صٲبُن فتوا۔ فتواہَس منٛز اوس، اکھ شخص چھُ گُزران، أمِس چھِ آسان سکھ بٲے سٕنٛدۍ نیٚچی، سکھ بٲے سٕنٛدۍ نیٚچی تہٕ بیٚیہِ مٲلۍ بٲے سٕنٛدۍ نیٚچی۔ تۄہہِ چھا پَے سکھ بوے کُس گوٚو تہٕ مٲلۍ بوے کُس گوٚو؟ سکھ بوے گوٚو سُہ یُس ژےٚ ماجہِ تہٕ مٲلِس شریٖک چھُے۔ تۄہہِ چھو موج تہٕ مول کُنُے۔ دوٚیِم وٲرِث گوٚو، دوٚیِم گوٚو بوے، مٲلۍ بوے۔ مالہِ چھِ کُنے، ماجہِ چھِ الگ۔ قانوٗنِ وراثتس منٛز چھُ گۄڈٕنیُک حق کٔمِس آسان؟ سکھ بٲیِس۔ تَمہِ پتہٕ چھُ آسان کٔمِس؟ مٲلۍ بٲیِس۔ مُفتی صٲبن اوس دیُتمُت سارنٕے یِکوَٹَے، حالانکہ پٮ۪ٹھ کَنۍ چھُ لیکھِتھ تہِ حظ۔ اَمیُک مطلب گوٚو، یا تہِ اوس نہٕ مُفتی صٲبس فِکرِ توٚرمُت کہِ یَتھ منٛز کیٛاہ چھُ اسلامک قانوٗن، نتہٕ چھِ پتہٕ یِم آسان تِم ژورن دۄہن آسان کُنہِ جایہِ دارالعلوم پٔرمٕتۍ تہٕ پتہٕ دپان پننِس پانس مُفتی، تیٚلہِ اوس تی حال حظ۔ وَنُن چھُم یہِ کہِ اَسہِ چھُ وٕچھُن کہِ یُس یہِ رِشتہٕ آسان چھُ، أکِس اِنسانَس چھُ آسان رِشتہٕ ترٛیٚیہِ قٕسمُک۔ کٔژِ قٕسمُک؟ اَکھ گوٚو اصوٗل۔ اصوٗل گٔے تِم لوٗکھ یِہُنٛد بہٕ چھُس۔ بہٕ چھُس یَتھ دُنیاہَس منٛز آمُت مٲلِس ماجہِ نِش۔ گوٚو یِم کیٛاہ گٔے بَنے میٲنۍ؟ یِم بَنے اصوٗل، مول تہٕ موج۔ اور اَمہِ ہیوٚر کھسو أسۍ بیٛاکھ مرحلہٕ، میون مول تہٕ موج تہِ چھِ ٲسمٕتۍ کٲنٛسہِ ہِنٛدۍ۔ مٲلۍ سُنٛد مول تہٕ مٲلۍ سٕنٛز موج، یِم تہِ چھِ میٲنۍ وٲرِث۔ میانہِ ماجہِ ہُنٛد مول تہٕ موج، یِم تہِ چھِ میٲنۍ رِشتہٕ دار۔ یِمن وَنو سارنٕے کیٛاہ؟ اصوٗل۔ گوٚو، اکھ چھُ ژےٚ یِوان مول تہٕ موج، بیٚیہِ چھُ یِوان ژےٚ دادا دادی، بیٚیہِ چھُ یِوان ژےٚ نانا نانی۔ ییٚمہِ ساتہٕ کانٛہہ نفر چھُ گُزران، أمِس چھُ دادا دادی تہِ زِندَے، أمِس چھُ نانا نانی تہِ زِندَے۔ سارنٕے کُس گُزریو؟ أکِس گُزریو نیٚچوِ سُنٛد نیٚچوٗ، بیٚکِس گُزریو کورِ ہُنٛد نیٚچوٗ۔ سٲری چھِ وَدان حظ، مگر وراثت کٔمِس تَرِ؟ وراثت تَرِ اَتھ منٛز پانٛژَن۔ کٔژَن؟ پانٛژَن۔ یا وٲرِث چھِ اَتھ منٛز پانٛژَے۔ اَتھ منٛز چھُ نیران اَکھ، سُہ گوٚو نانا۔ کُس گوٚو؟ ماجہِ ہُنٛد مول چھُ پٮ۪وان، یہِ چھُنہٕ بَنان وٲرِث۔ گوٚو وٲرِث کُس بَنہِ؟ مول، موج، باپ کا باپ، مٲلۍ سُنٛد مول دادا، مٲلۍ سٕنٛز موج اور ماجہِ ہٕنٛز موج۔ نانۍ چھِ وٲرِث، مگر نانا چھُنہٕ وٲرِث کینٛہہ۔ اور بہٕ وَنہٕ بالفاظ دیٖگر، یُس یہِ وٲرِث آسان چھُ، یہِ چھُ آسان رِشتہٕ دارو منٛزٕے، مگر پرٛٮ۪تھ کانٛہہ رِشتہٕ دار چھُنہٕ وٲرِث آسان کینٛہہ۔ سمجھ آوُس؟ یہِ چھُ آسان یہِ وٲرِث کٕمو منٛز؟ رِشتہٕ دارو منٛزٕے، مگر پرٛٮ۪تھ کانٛہہ رِشتہٕ دار چھُنہٕ وٲرِث آسان۔ مثلاً اکھ اِنسان گُزریو، أمِس چھُ پتھ کُن ترٛٲومٕژ أمۍ، أمۍ ترٛٲو پتھ کُن، اکھ ترٛٲوٕن موج، اکھ ترٛٲوٕن موج، بیٚیہِ ترٛٲوٕن نانہِ بٕڈِ بب۔ تتھ کیٛاہ وَنو؟ یعنی ماجہِ ہُنٛد مول۔ اتہِ چھُ أمِس وٲرِث صرف موجی یٲژ۔ یہِ چھُ ماجہِ ہُنٛد مول، حالانکہ أمِس تہِ چھُ تیُتھُے دگ آسان، أمِس تہِ گُزریو نیٚچوِ سُنٛد، کورِ ہُنٛد نیٚچوٗ، مگر یہِ چھُنہٕ وٲرِث کینٛہہ، تِکیٛازِ قانوٗنِ وراثتس منٛز چھُ یہِ پٮ۪وان حظ۔ اور اَمہِ پتہٕ چھُ بیٛاکھ رِشتہٕ آسان اَسہِ، تِمن چھِ أسۍ وَنان فروعات۔ فروعات کیٛاہ گٔے؟ یِم چٲنۍ چھِ۔ چون کُس ہیٚکہِ ٲسِتھ؟ یا تہِ آسہِ یہِ نیٚچوٗ، نتہٕ آسہِ یہِ کوٗر۔ اور بیٚیہِ ہیٚکہِ ٲسِتھ نیٚچی سُنٛد نیٚچوٗ، نیٚچی سٕنٛز کوٗر، کورِ ہُنٛد نیٚچوٗ، کورِ ہُنٛد کوٗر۔ مگر سٲری چھِنہٕ وٲرِث۔ وٲرِث کُس چھُ؟ وٲرِث چھُ نیٚچوٗ، بیٚیہِ چھُ کوٗر آسہِ، بیٚیہِ چھُ آسان نیٚچی سُنٛد نیٚچوٗ اور نیٚچی سٕنٛز کوٗر، یِم چھِ وٲرِث۔ کورِ ہٕنٛدۍ شُرۍ چھِنہٕ وٲرِث آسان۔ اَسہِ چھُ اکثر گژھان یہِ اِشکال پٲدٕ، ییٚتہِ چھُ کُنہِ ساتہٕ گژھان حظ، ہُم تہِ چھِ یِوان، ہے نسا، اَسہِ تہِ چھِ وراثت میلہِ اَسہِ۔ کورِ ہٕنٛدۍ شُرۍ، چاہے نیٚچوٗ آسہِ یا کوٗر آسہِ، یہِ چھُنہٕ وٲرِث آسان کِہیٖنۍ حظ۔ اَمہِ پتہٕ چھِ آسان، تِمن چھِ أسۍ وَنان علمِ وراثتس منٛز حواشی۔ حواشی گٔے یِم دٔچھِنۍ کھووُرۍ آسان، تَتھ منٛز چھِ آسان بٲے، پِتٕر آسان۔ باین تہِ چھِ ترٛےٚ قٕسم۔ اکھ قٕسم ووٚن مےٚ سکھ بوے، ییٚمِس وَنو کٲشِرۍ پٲٹھۍ، یِم مالہِ تہٕ ماجہِ چھِ آسان یِکوَٹَے۔ بیٛاکھ گوٚو مالہِ چھِ کُنے، ماجہِ چھِ الگ۔ أمِس چھِ وَنان علمِ وراثتس منٛز یا شرعی اصطلاحس منٛز اخ لِأب، مٲلۍ بوے کٲشِرۍ پٲٹھۍ۔ بیٛاکھ گوٚو ماجہِ چھِ کُنے، مالہِ چھِ الگ، أمِس چھِ وَنان ماجہِ بوے۔ گوٚو یِم چھِ اَسہِ تِم روٗٹس یِوان ییٚتنَس أسۍ وٲرِث ہٮ۪کہون ڈِفاین کٔرِتھ کہِ یہِ وٲرِث کُس۔ کُس چھُ۔ چوٗنٛکہِ مےٚ چھُ باسان تُہۍ تھٔکِو واریاہ زیادٕ، أسۍ اَنو قرآنِ کریٖم۔ قرآنِ کریٖمَس منٛز چھِ اَسہِ ہیٚچھناوان اللہ تعالیٰ سورُے علمِ وراثت۔ مےٚ اَن، أسۍ کَرو تِمنٕے آیتَن ترٛٮ۪ن تشریح، تُہۍ تہِ پانَس حوالہٕ تہٕ بہٕ تہِ پانَس حوالہٕ، تِکیٛازِ یوٗتاہ علم یُس أسۍ پَرناوان چھِ، یہِ چھُ اَسہِ پوٚرمُت مدیٖنَس منٛز کٔژَن ؤرِیَن؟ 2 ؤرِیَن پوٚرمُت۔ سُہ کیٛاہ سَمجھاوٕ ژےٚ بہٕ وٕنکیٚس أکِس گھنٹَس؟ بہتر چھُ کہِ أسۍ کَرو قرآنِ کریٖمَس کُن رجوع اور أسۍ کَرو وٕنکیٚس یَتھ مۄختصر وقتَس منٛز ہیٚچھناوو تۄہہِ بہٕ یہِ علمِ وراثت اِنشاء اللہ۔ قرآنِ کریٖمَس منٛز چھُ اللہ تعالیٰ سورہ نساءَس منٛز، سورہ نساءُک آیت نمبر 11، سورہ نساء۔ قرآنِ کریٖم چھُ سارنٕے گرن منٛز آسان اور بیٚیہِ چھُ آز آسان الحمدللہ ترجمہٕ سان سۭتۍ، مگر ضروٗرت چھِ اَمہِ چیٖزٕچ کہِ أسۍ گژھو یہِ قرآنِ کریٖم وٕچھِنۍ حظ۔ گۄڈٕنِچ آیت چھُ اللہ تعالیٰ فرماوان، یوصیکم اللہ فی اولادکم، یوصیکم اللہ فی اولادکم۔ یہِ چھِ آیت نمبر 11۔ آیت نمبر چھِ یہِ 11 سورہ نساءَس منٛز۔ یوصیکم اللہ فی اولادکم، اللہ تعالیٰ چھُ تۄہہِ حُکُم کران۔ ییٚتٮ۪ن چھُنہٕ معنی یِوان وصیت کینٛہہ، بلکہِ اللہ تعالیٰ چھُ کران تۄہہِ حُکُم کران، فی اولادکم، کٕمن مُتعلق؟ اولادن مُتعلق۔ اگر کانٛہہ اِنسان ییٚمہِ دُنیا منٛز نیرِ، أمِس آسن پتھ کُن اولاد۔ یِمن اولادن چھِ ترٛےٚ کنڈِشن۔ کٔژ؟ ترٛےٚ حالتہٕ۔ اکھ حالت چھُ رب العالمین کران بیان، للذکر مثل حظ الانثیین۔ اگر کٲنٛسہِ اِنسانس مرنہٕ پتہٕ نیٚچی تہِ چھِ تہٕ کورِ تہِ چھِ، یعنی مِکسس منٛز، اتہِ کیٛاہ گژھِ؟ اتہِ میلن نیٚچوِس زٕ حصہٕ، کورِ اکھ حصہٕ۔ للذکر، مردس میلہِ، مثل حظ الانثیین، یوٗتاہ دۄن کورٮ۪ن میلہِ۔ یہِ کتھ حالتس منٛز چھُ؟ ییٚلہِ شُرۍ آسن مِکسس منٛز، نیٚچی تہِ آسن، کورِ تہِ آسن۔ یہِ چھِ گۄڈٕنِچ حالت۔ فَإِن كُنَّ نِسَاءً فَوْقَ اثْنَتَيْنِ، اگر نہٕ وۄنۍ نیٚچی أمِس چھِ، أمِس چھِ کورے یاژ، أمِس چھِ نیٚچی کینٛہہ، أمِس چھِ کورے یاژ۔ مگر اکھ کوٗر چھَس نہٕ کینٛہہ، بلکہِ فَإِن كُنَّ نِسَاءً، نساء گٔے فَوْقَ اثْنَتَيْنِ، دۄیو علاوٕ، زٕ چھَس یا زٕ کورِ چھَس یا دۄیو کھۄتہٕ علاوٕ۔ رۄب چھُ فرماوان، فَلَهُنَّ ثُلُثَا مَا تَرَكَ، یِمن ترِ 2/3۔ مالس گژھن کٔژ حصہٕ؟ ترٛےٚ حصہٕ۔ زٕ حصہٕ ترن کٔژن کورٮ۪ن؟ زٕ کورِ آسن یا ترٛےٚ، ژور، پانٛژھ، شےٚ، ستھ۔ یہِ گٔے دوٚیِم حالت۔ وَإِن كَانَتْ وَاحِدَةً فَلَهَا النِّصْفُ۔ اگر مرن وٲلِس پتھ کُن اکٲے کوٗر ٲس، أمِس ترِ مٲلۍ سٕنٛدِ وراثتہٕ منٛز یا ماجہِ ہٕنٛدِ وراثتہٕ منٛز کوٗتاہ؟ نٮ۪صٕف حصہٕ۔ کوٗتاہ ترٮ۪س؟ نٮ۪صٕف حصہٕ۔ سمجھ آو حظ؟ گوٚو شُرٮ۪ن کٔژ حالتہٕ چھِ؟ ترٛےٚ حالتہٕ۔ یا تہِ آسن مِکسس منٛز، اتہِ گژھِ قانوٗن، نیٚچی زٕ حصہٕ، کورِ اکھ حصہٕ۔ اگر اکھ نیٚچوٗ تہٕ اکھ کوٗر آسہِ، کٔژ حصہٕ کرو؟ ترٛےٚ حصہٕ۔ زٕ نیٚچی، زٕ کورِ، کٔژ حصہٕ کرو؟ جلدی۔ چھِ سٲری اکھ نمبر پاس۔ ہاں؟ زٕ کورِ، زٕ نیٚچی۔ شےٚ حصہٕ۔ ژور ترن نیٚچوٮ۪ن، زٕ ترن، یِتھَے پٲٹھۍ چھُ پکُن حظ۔ وۄنۍ اگر نیٚچی ٲسۍ نہٕ کینٛہہ، کورے یٲژ آسہٕ، تیٚلہِ کیٛاہ ترِ؟ کورٮ۪ن ترِ 2/3 اور ترٛیٚیِم حصہٕ تھاوو حالہ ریزرو۔ کیٛاہ تھاوو؟ ریزرو۔ پراپرٹی کرو کٔژ حصہٕ؟ وراثت کرو ترٛےٚ حصہٕ، زٕ حصہٕ دِمو کورٮ۪ن، اکھ حصہٕ تھاوو ریزرو۔ پتہٕ وٕچھو سُہ کٔمِس دِموس۔ اور اگر وۄنۍ کورِ آسہِ نہٕ کینٛہہ، اَکٲے کوٗر چھِ، أمِس کورِ دِمو نٮ۪صٕف، نٮ۪صٕف کوٗتاہ روٗد؟ ریزرو۔ نبی کریم صلی اللہ علیہ وسلم فرمو، "الحقوا الفرائض بأهلها"۔ گۄڈٕ کٔرِو سا شروٗع وٲرثن منٛز تٔمِس وٲرثس ییٚمِس فرض آسہِ تران، تِکیٛازِ قرآنِ کریٖمن چھِ تقسیٖمِ وراثت چھِ دۄیو طریٖقو۔ کیٛاہ چھِ؟ کینٛہہ وٲرث چھِ آسان، یِمن چھُ قرآنن لِمٹس منٛز حصہٕ بیان کوٚرمُت، نٮ۪صٕف حصہٕ، ژوٗرِم حصہٕ، ترٛیٚیِم حصہٕ، شیٚیِم حصہٕ، ٲٹھِم حصہٕ۔ کینٛہہ وٲرث چھِ آسان، یِمن چھُ میلان ان لِمٹ۔ کیٛاہ چھُ میلان؟ ان لِمٹ کیٛاہ میلہِ؟ یعنی یہِ کینٛژھا بچہِ۔ مثلاً بہٕ وَنہٕ تۄہہِ مثال حظ۔ اکھ انسان گُزریو، أمۍ ترٛوو پتھ کُن کوٗر اکھ تہٕ بیٚیہِ ترٛووُن بوے اکھ۔ کیٛاہ ترٛووُن؟ بوے اکھ۔ بٲیِس آو نہٕ قرآنس منٛز حصہٕ مقرر کرنہٕ کینٛہہ لِمٹس منٛز۔ أمِس آو وننہٕ، یہِ کیٛاہ سا بچی۔ اور نبی چھُ فرماوان، "الحقوا الفرائض بأہلہا"۔ گۄڈٕ کٔرِو شروٗع کتہِ پٮ۪ٹھ؟ گۄڈٕ دِیِو کورِ۔ اتٮ۪س کیٛاہ چھُ؟ گۄڈٕ دِیِو شروٗع کٔمِس؟ صاحبِ فرض۔ صاحبِ فرض کُس چھُ اتہِ؟ صاحبِ فرض چھِ کوٗر۔ أمِس دِیِو سا نٮ۪صٕف۔ اتہِ کوٗتاہ بچو؟ اتہِ بچو نٮ۪صٕف۔ گوٚو نٮ۪صٕف ترِ کٔمِس؟ "فما بقي فلأولى رجل ذكر"۔ یہِ کیٛاہ سا اتہِ بچہِ، سُہ دِیِو کٔمِس؟ یُس اتہِ ساروی کھۄتہٕ نزدیٖک مرد آسہِ۔ نفرس چھُ، أمِس چھُ اکھ کوٗر، بیٚیہِ چھُس اکھ بوے، یا بیٚیہِ چھُس بیٛاکھ بوے اوسمُت، سُہ چھُ اَندِ برونٛٹھٕے گُزریومُت، مگر تٔمِس بٲے سٕنٛدۍ نیٚچی چھِ۔ گوٚو أمِس چھُ بوے تہِ زِندَے، بیٚیہِ چھُس باپتھٕر تہِ زِندَے۔ وراثت کٔمِس میلہِ؟ "فلأولى رجل ذكر"۔ یُس ساروی کھۄتہٕ نزدیٖک آسہِ، ساروی کھۄتہٕ نزدیٖک کُس چھُ؟ بوے۔ گوٚو باپتھٕرن ترِ نہٕ اَتنَس کِہیٖنۍ۔ اَوَے ووٚن مےٚ، أسۍ تھاوو حالا اکھ حصہٕ ریزرو۔ گوٚو یہِ آو اَسہِ اولادن ہُنٛد حصہٕ بیان کرنہٕ۔ امہِ پتہٕ چھُ رب العالمین فرماوان، "ولأبويه لكل واحد منهما السدس مما ترك"۔ اگر أمِس مول موج تہِ چھُ، اگر أمِس مول موج تہِ چھُ، دۄشوٕنی مٲلِس ماجہِ، مٲلِس تہِ ترِ شیٚیِم حصہٕ تہٕ ماجہِ تہِ ترِ شیٚیِم حصہٕ۔ سمجھ آوس؟ اولاد تہِ چھِ، بیٚیہِ چھُس مول موج تہِ۔ مٲلِس تہِ ترِ شیٚیِم حصہٕ، ماجہِ تہِ ترِ شیٚیِم حصہٕ۔ "إن كان له ولد"۔ یہِ شیٚیِم حصہٕ کر ترِ مٲلِس ماجہِ؟ ییٚلہِ أمِس مرن وٲلِس اولاد تہِ آسن۔ وۄنۍ اگر انسان اتھ حالتس منٛز موٗد، "فإن لم يكن له ولد"، اگر نہٕ أمِس اولاد ٲسۍ، اگر نہٕ أمِس اولاد ٲسۍ، "وورثه أبواه"، أمِس چھُ مول موجی یوت وٲرِث۔ اگر کانٛہہ انسان اتھ حالتس منٛز گُزریو کہِ أمِس چھُنہٕ اولادو منٛز کٕہٕنۍ، أمِس چھُ صرف مول تہٕ موج، "فلأمه الثلث"، تیٚلہِ ترِ ماجہِ 1/3۔ کوٗتاہ ترٮ۪س؟ زٕ حصہٕ کوٚت گژھن؟ اتہِ آو نہٕ وننہٕ مٲلۍ سُنٛد حصہٕ کینٛہہ، اتہِ یی مول وۄنۍ وننہٕ، تٔمِس یی دِنہٕ باقٕے ہن۔ یہِ آیہِ یہِ سمجھ؟ گوٚو مٲلِس ماجہِ تہِ چھِ زٕ کنڈِشن، یا تہِ آسہِ مرن وٲلِس اولاد تہِ، بیٚیہِ چھُس مول موج تہِ۔ تتھ صوٗرتس منٛز ترِ مٲلِس تہِ شیٚیِم حصہٕ، ماجہِ تہِ شیٚیِم حصہٕ، تہٕ اولادن چھُ پتہٕ حصہٕ بنٲیِتھ۔ اگر نیٚچی تہٕ کورِ چھِس، تیٚلہِ گوٚو تِمن "للذكر مثل حظ الأنثيين"۔ اگر کوٗر اکھ چھَس، تیٚلہِ گوٚو نٮ۪صٕف۔ اگر زٕ کورِ چھِ، تیٚلہِ چھُ 2/3۔ وۄنۍ اگر کانٛہہ انسان موٗد، أمِس چھُنہٕ پتھ کُن اولاد کینٛہہ، أمِس چھُ مول تہٕ موجی یوت، تیٚلہِ ترِ ماجہِ 1/3، اور یِم زٕ حصہٕ تِم کس ترن؟ تِم ترن مٲلِس۔ مۄکلیو اسہِ نِش کٔمۍ سُنٛد حصہٕ؟ شُرٮ۪ن ہُنٛد حصہٕ تہِ تہٕ مٲلِس ماجہِ ہُنٛد تہِ۔ امہِ پتہٕ چھُ یِوان باین ہُنٛد حصہٕ۔ تِکیٛازِ أکِس، مےٚ ووٚن گۄڈٕنیتھٕے، رِشتہٕ کٔژ آسان چھِ؟ ترٛیٚیہِ قٕسمٕکۍ۔ یا تہِ آسہِ نسبی رِشتہٕ، نتہٕ آسہِ نِکُک رِشتہٕ، نتہٕ آسہِ وۄلُک۔ نسبس تہِ ووٚن مےٚ ترٛےٚ، یا تہِ آسہِ انسانس اصوٗل، نتہٕ آسن فروع، نتہٕ آسن حواشی۔ سارنٕے ہُنٛد ذِکِر آو۔ اصوٗلن ہُنٛد ذِکِر تہِ آو، مٲلِس ماجہِ ہُنٛد تہِ ذِکِر تہِ آو، اور شُرٮ۪ن ہُنٛد ذِکِر تہِ آو۔ ییٚتنَس ووٚن مےٚ تۄہہِ کہِ بٕڈِ بب تہِ چھُ وٲرِث آسان، نانۍ تہِ چھِ وٲرِث آسان۔ کر؟ ییٚلہِ نہٕ مرن وٲلِس موج آسہِ، أمۍ سٕنٛز جاے نی نانۍ۔ اگر نہٕ مرن وٲلِس موج زِندٕ آسہِ، أمۍ سٕنٛز جاے نی کۄس؟ نانۍ۔ اکھ نانۍ ٲسنَس زِندٕ یا زٕ نانہِ آسنَس۔ اگر نہٕ مرن وٲلِس مول آسہِ زِندٕ، أمۍ سٕنٛز جاے نی کُس؟ بٕڈِ بب۔ مگر کُس بٕڈِ بب؟ دادا، نانا نہٕ، نانا چھُ آوُٹ آف سیلبس۔ اور امہِ پتہٕ چھُ رب العالمین کران بیان باین ہُنٛد حُکُم۔ باین تہِ چھِ ترٛےٚ قٕسم۔ یِتھ پٲٹھۍ اَسہِ شُرٮ۪ن وۄنۍ تِمن چھِ ترٛےٚ حالتہٕ، یِتھے پٲٹھۍ چھِ باین تہِ ترٛےٚ حالتہٕ۔ اکھ بوے گوٚو یُس سکھ بوے آسہِ، بیٛاکھ بوے گوٚو یُس مالہِ آسہِ کُنی، ماجہِ الگ، بیٛاکھ گوٚو یُس ماجہِ آسہِ کُنی، مالہِ آو الگ۔ ییٚتنَس چھُ اللہ تعالیٰ وَنان، "فَإِنْ كَانَ لَهُ إِخْوَةٌ"، اگر وۄنۍ مرن وٲلِس بٲے ٲسۍ، مگر کٕم بٲے؟ یِم ماجہِ بٲے۔ یتھ آیتس منٛز چھُ رب العالمین کران بیان کُہُنٛد حُکُم؟ ماجہِ باین ہُنٛد۔ سورہ نساءٕچ ٲخری آیت 176 منٛز تہِ چھُ آمُت باین ہُنٛد ذِکر۔ تتنس گٔے سکھ بٲے تہٕ مٲلۍ بٲے۔ یُس وۄنۍ ماجہِ بوے آسہِ، تۄہہِ آوا فِکرِ، سمجھ آوا ماجہِ بوے کُس گوٚو؟ یعنی مرن وول تہٕ یہِ زِندٕ اِنسان یا یہِ زِندٕ کوٗر، یِم چھِ ماجہِ کُنے، مالہِ چھِ یِم الگ الگ۔ رۄب چھُ فرماوان، فَإِنْ كَانَ لَهُ إِخْوَةٌ فَلِأُمِّهِ السُّدُسُ مِنْ بَعْدِ وَصِيَّةٍ يُوصِي بِهَا أَوْ دَيْنٍ۔ البتہ ماجہِ ؤنۍ مےٚ اکھ حالت، ماجہِ چھِ اکھ حالت، ماجہِ چھِ اکھ حالت کہِ اگر نہٕ مرن وٲلِس اولاد ٲسۍ، تیٚلہِ ترِ ماجہِ 1/3۔ وۄنۍ اگر مرن وٲلِس اولاد ٲسۍ، تیٚلہِ کوٗتاہ ترِ ماجہِ؟ 1/6۔ مگر أمِس چھِ بیٛاکھ کنڈِشن تہِ، اگر مرن وٲلِس بٲے تہِ ٲسۍ، فَإِنْ كَانَ لَهُ إِخْوَةٌ، ماجہِ چھُ شیٚیِم حصہٕ ترنس بیٛاکھ شرط تہِ، اگر أمِس مرن وٲلِس بٲے ٲسۍ، حالانکہ مٲلۍ سٕنٛدِ موجوٗدگی منٛز چھِنہٕ باین تران کِہیٖنۍ، مگر تیٚلہِ تہِ چھِ یِم ماجہِ نۄقصان واتناوان، یِم چھِ تٔمِس واتناوان کٔژِس؟ 1/6 تام۔ تیٚلہِ ترِ ماجہِ 1/۔ گوٚو ماجہِ چھِ زٕ کنڈِشن، 1/3 کر ترٮ۪س، ییٚلہِ نہٕ مرن وٲلِس نہ چھِس اولاد نہ چھِس بٲے۔ مگر اگر مرن وٲلِس یا اولاد چھِس، تیٚلہِ ترِ ماجہِ 1/6، یا بٲے چھِس، تیٚلہِ تہِ ترِ ماجہِ 1/6۔ امہِ پتہٕ چھُ رب العالمین فرماوان، آباؤكم وأبناؤكم لا تدرون أيهم أقرب لكم نفعا۔ تُہۍ چھِو نہٕ زانان تُہٕنٛدۍ مٲلۍ مٲجۍ تۄہہِ کُس چھُ زیادٕ نفع تہٕ نۄقصان واتناوَن وول۔ تِکیٛازِ اِنسانَس ہیٚکہِ کُنہِ ساتہٕ اِشکال پٲدٕ گٔژھِتھ، ہُمِس کیٛازِ میلیو زیادٕ، ییٚمِس کیٛازِ میلیو زیادٕ۔ تِکیٛازِ رۄب چھُ فرماوان، إن الله كان عليما حكيما۔ اللہ تعالیٰ چھُ علم وول۔ علم کیٛاہ گوٚو؟ تَس چھِ پَے کٔمِس کوٗتاہ شوٗبہِ۔ حکیٖم، حکیٖم گوٚو، کٲشِر پٲٹھۍ وَنہٕ بہٕ، حکمت چھِ وَنان، یُس چیٖز ییٚتنَس شوٗبہِ سُہ تھاوُن، تَتھ چھِ وَنان حکمت۔ اور اللہ تعالیٰ سُنٛد سٲری فٲصلہٕ چھِ آسان حکمت سۭتۍ بٔرِتھ۔ اَوَے چھُ رب العالمین فرمان، إن الله كان عليما حكيما۔ اَمہِ پَتہٕ چھُ رب العالمین کران بیان خانٛدارِ ہُنٛد تہٕ خانٛدار سُنٛد حصہٕ۔ وَلَكُمْ نِصْفُ مَا تَرَكَ أَزْوَاجُكُمْ۔ تۄہہِ میلہِ یہِ تُہنٛزو خانٛدارنیو ترٛوو، تۄہہِ کوٗتاہ میلِوٕ اے مردو؟ وَلَكُمْ نِصْفُ مَا تَرَكَ أَزْوَاجُكُمْ۔ تۄہہِ میلہِ خانٛدارِ ہٕنٛدِ ترکہٕ منٛز 1/2، نٮ۪صٕف حصہٕ۔ اگر خانٛدارس خانٛداری مۄیہِ، أمِس خانٛدارس چھُ تران خانٛدارِ ہٕنٛدِ امہِ وراثتہٕ منٛز کوٗتاہ؟ نٮ۪صٕف حصہٕ۔ مگر کر؟ إِن لَمْ يَكُن لَهُنَّ وَلَدٌ، اگر نہٕ أمِس خانٛدارنہِ اولاد اوس، چاہے چون یا بیٚکِس کانٛہہ، اتنس گژھِ نہٕ آسُن أمِس کٕہٕنۍ خانٛدار، کٕہٕنۍ ولد۔ اگر أمِس وۄنۍ أمِس خانٛدارنہِ اولاد اوس، فَإِن كَانَ لَهُنَّ وَلَدٌ، اگر أمِس اولاد اوس، کٔمِس؟ مرن واجنہِ خانٛدارنہِ، چاہے أمِس خانٛدار سُنٛد یا بیٚیِس خانٛدار سُنٛد، فَلَكُمُ الرُّبُعُ مِمَّا تَرَكْنَ، تیٚلہِ ترِ خانٛدارس 1/4۔ گوٚو خانٛدارس چھِ کٔژ کنڈِشن؟ زٕ۔ اگر خانٛدارنہِ اولاد اوس نہٕ پتھ کُن، تیٚلہِ ترِ خانٛدارس نٮ۪صٕف حصہٕ۔ اگر خانٛدارنہِ اولاد اوس، چاہے أمِس خانٛدار سُنٛد یا بیٚکِس خانٛدار سُنٛد، تیٚلہِ ترِ خانٛدارس 1/4۔ مۄکلیو یہِ قصہٕ تٔتی حظ۔ مِن بَعْدِ وَصِيَّةٍ يُوصِينَ بِهَا أَوْ دَيْنٍ۔ مگر یہِ وراثت تقسیٖم کرٕنۍ کر؟ گۄڈٕ چھِ وصیت وٕچھِنۍ، گۄڈٕ چھُ وٕچھِنۍ قرضہٕ ما چھُ، تھپھ چھَنہٕ گۄڈَے دِنۍ کِہیٖنۍ۔ اچھا، اَمہِ پتہٕ چھُ یِوان خانٛدار سُنٛد، خانٛدارِنۍ ہُنٛد حصہٕ۔ وَلَهُنَّ الرُّبُعُ مِمَّا تَرَكْتُمْ۔ چونکہ اتنس آو وننہٕ وَلَهُنَّ، جمعُک صیغہٕ، انسانس ہٮ۪کن اکہِ کھۄتہٕ زیادٕ نکاح ٲسِتھ۔ وَلَهُنَّ، یِمن خانٛدارنٮ۪ن ترِ الرُّبُعُ، 1/4۔ خانٛدارنٮ۪ن تہِ، چاہے اکھ ٲسِن، زٕ ٲسِن، ترٛےٚ آسن یا ژور آسن، یِمن خانٛدارنٮ۪ن ترِ پننِس میت شوہر سٕنٛدِ وراثتہٕ منٛز 1/4، ژوٗرِم حصہٕ۔ کر؟ وَلَهُنَّ الرُّبُعُ مِمَّا تَرَكْتُمْ إِن لَمْ يَكُن لَكُمْ وَلَدٌ۔ اگر نہٕ أمِس مرن وٲلِس خانٛدارس اولاد آسہِ، اگر نہٕ خانٛدارس اولاد آسہِ، تیٚلہِ کوٗتاہ ترِ؟ تیٚلہِ چھُ تران خانٛدارنہِ ژوٗرِم حصہٕ۔ اور وٕچھِو تُہۍ المیہ، کٔشیٖرِ منٛز چھُنہٕ زٕہٕے کانٛہہ وَنان أمِس خانٛدارِ ترِ ژورٕ بوگ۔ اَسہِ چھُ تھوٚومُت اَکُے یاد، ٲٹھٕ بوگ۔ تۄہہِ زانٛہہ چھُوا بوٗزمُت ژورٕ بوگ؟ مےٚ چھُنہٕ زانٛہہ بوٗزمُت حظ۔ کیٛازِ؟ اَسہِ چھُ ہمیشہِ لالچ، لالچ۔ نہ سا، أمِس چھُ اَکُے حصہٕ حظ۔ أمِس خانٛدارنہِ ترِ ژوٗرِم حصہٕ کر؟ ییٚلہِ نہٕ خانٛدارس اولاد آسہِ۔ فَإِن كَانَ لَكُمْ وَلَدٌ۔ وۄنۍ اگر مرن وٲلِس خانٛدارس اولاد ٲسۍ پتھ کُن، چاہے أمِس خانٛدارِ ہُنٛد یا بیٚیِس خانٛدارِ ہُنٛد، تیٚلہِ ترِ فَلَهُنَّ الثُّمُنُ مِمَّا تَرَكْتُمْ۔ تیٚلہِ ترِ خانٛدارٮ۪ن أکِس، دۄن، ترٛٮ۪ن، ژۄن، کوٗتاہ ترٮ۪کھ؟ ٲٹھِم حصہٕ۔ گوٚو خانٛدارٮ۪ن تہِ چھِ زٕ کنڈِشن۔ أکِس کنڈِشن منٛز تران تِمن 1/4 کر؟ ییٚلہِ نہٕ خاندارس اولاد آسہِ۔ اگر خاندارس اولاد اوس، تیٚلہِ دَپہِ تِمن 1/8۔ من بعد وصية يوصين بها، توصون بها أو دين۔ اتنس تہِ آو ذِکر کرنہٕ، گۄڈٕ کٔرِو سا وصیت اور بیٚیہِ دِیِو سا قرضہٕ۔ اور امہِ پتہٕ آو وننہٕ، وإن كان رجل يورث كلالة۔ اتھ آیتس منٛز آو وۄنۍ تِمن باین ہُنٛد وراثت بیان کرنہٕ، یِم ماجہِ بٲے چھِ۔ کٕم چھِ؟ ماجہِ بٲے۔ إن كان رجل يورث كلالة، اگر انسان ییٚمہِ دُنیا منٛز درٛاو، مگر یہِ درٛاو کتھ حالتس منٛز؟ کلالہ۔ کلالہ گوٚو ییٚمِس نہٕ نہ مول موج آسہِ، نہ آسٮ۪س پنُن اولاد۔ کیٛاہ آسٮ۪س نہٕ؟ ییٚمِس نہٕ نہ والدین آسن، نہ آسن اولاد۔ کٲشِر پٲٹھۍ درٛاو یہِ ییٚمہِ دُنیا منٛز۔ ہاں۔ اتھ ٲسۍ ونان کٲشِر پٲٹھۍ کیٛاہ تام؟ ہاں؟ لاولد حظ۔ وٕچھ، بہٕ اوسُس آسان اصلی کۄلگامٕچ آواز بوزٕنۍ حظ۔ نِپُتر حظ۔ وۄنۍ اگر کانٛہہ انسان ییٚمہِ دُنیا درٛاو، أمِس نہ چھُ مول موجی، نہ چھُ أمِس اولادٕے۔ إن كان رجل يورث كلالة أو امرأة، یا اگر خاتوٗن تہِ ٲس، أمِس تہِ چھُنہٕ نہ اولاد کٕہٕنۍ ٲس۔ وله أخ أو أخت، أمِس چھُ بوے یا چھَس بیٚنہِ۔ مگر یہِ بوے کُس چھُ؟ یہِ چھُنہٕ أمِس سَکھ بوے کینٛہہ، یا یہِ چھُس نہٕ مٲلۍ بوے کینٛہہ، یہِ چھُ ماجہِ بوے۔ کیٛاہ چھُس؟ ماجہِ بوے۔ ہتا مےٚ لاجے وۄنۍ وراثت تقسیٖم کرُن، تۄہہِ لٲجِو وراثت کرو تقسیٖم حظ۔ وۄنۍ یی نہٕ مَزٕ ییٚتہِ، تھٲیزیو وۄنۍ نظر یَس، تِکیٛازِ وۄنۍ لاگن یِم، مگر یِمن تھٲیِو ؤنِتھ حظ، اَتھ لِفافَس منٛز کیٛاہ چھُ؟ کیٛازِ یِم وٕچھن پَتہٕ سٲری أتھۍ کُن حظ، یِم وٕچھن نہٕ میٲنِس قرآنَس کُن کینٛہہ۔ ہا؟ 10 مِنٹ، 10 مِنٹ حظ۔ 10 مِنٹ کٔرِو صبر، 10 مِنٹ حظ۔ یِمن چھے نظر لِفافَس پٮ۪ٹھ حظ۔ 10 مِنٹ حظ۔ اچھا، ٹایم چھُ وُنہِ۔ اَکہِ دۄہ زَن کھیوٚو نہٕ، پَتہٕ کیٛاہ مَرِ اِنسان؟ مےٚ چھِنہ پَے حظ۔ حالانکہ یِمن وَنو، اَتھ لِفافَس منٛز چھِ کھٔزٕر زٕ، کیل اَکھ تہٕ بیٚیہِ چھُس جوٗس حظ۔ مگر تیٚلہِ تہِ تھاوَن یِم لِفافَس نظر۔ قرآن گژھٮ۪کھ مٔشِتھ۔ کیٛازِ؟ یہِ چھِنہ نیک کٲم۔ نیک کامہِ چھُ گانگل کران کُس ہمیشہِ؟ شیطان۔ شیطانس دِمو نہٕ پننٮ۪ن صفن منٛز یِنہٕ کینٛہہ حظ۔ وَإِنْ كَانَ رَجُلٌ يُورَثُ كَلَالَةً، اگر انسان گُزریو، یہِ چھُ کلالہ، أمِس چھُ نہ مولٕے تہٕ نہ چھُ موجی، نہ چھُس اولادٕے۔ وَلَهُ أَخٌ أَوْ أُخْتٌ، أمِس چھُ یا بوے نتہٕ چھُس بیٚنہِ۔ مگر یہِ کُس چھُ بوے بیٚنہِ؟ ماجہِ بوے۔ فَلِكُلِّ وَاحِدٍ مِّنْهُمَا السُّدُسُ۔ اگر وٕچھو پتھ کُن، أمِس چھُ اکھ بوے اکھ، یہِ چھُ ماجہِ بوے، أمِس ترِ 1/6۔ گوٚو أمِس ترن مالس کرو کٔژ حصہٕ؟ شےٚ حصہٕ۔ پانٛژھ حصہٕ تھاوو ریزرو، پانٛژھ حصہٕ تھاوو ریزرو۔ اگر وٕچھو أمِس چھِ اکٲے بیٚنہِ، یہِ بیٚنہِ کۄس چھَس؟ یہِ چھِ ماجہِ بیٚنہِ، أمِس چھِ دِمو 1/6، أمِس دِمو 1/6، مگر یہِ چھِ سنگل، بوے تہِ چھُ سنگل، بیٚنہِ تہِ چھِ سنگل، یِمن دِمو 1/6، باقٕے پانٛژھ حصہٕ تھاوو أسۍ ریزرو۔ فَإِنْ كَانُوا أَكْثَرَ مِنْ ذَلِكَ، وۄنۍ اگر یِم اَکہِ کھۄتہٕ علاوٕ چھِ، زٕ بٲے چھِ یا زٕ بیٚنہِ چھِ یا بیٚنہِ تہٕ بوے چھُ، فَهُمْ شُرَكَاءُ فِي الثُّلُثِ۔ یہِ تھٲیزیو یاد حظ، تِم چھِ اَتھ، تِمن تَرِ 1/3، تِمن تَرِ 1/3، مگر اَتھ 1/3 منٛز چھِ تِم اِکوَل شریٖک۔ قانوٗنِ وراثتس منٛز چھُ یہِ بوے تہٕ بیٚنہِ کُس؟ قانوٗنِ وراثتس منٛز چھُ ماجہِ بوے تہٕ ماجہِ بیٚنہِ، یِم چھِ قانوٗنِ وراثتس منٛز پانٛژن قوانیٖنن منٛز مستثنا۔ کیٛاہ چھِ؟ مستثنا۔ تِمو قانوٗنو منٛز چھُ اکھ قانوٗن یہِ تہِ، اگر کٲنٛسہِ اِنسانس سکھ بوے تہٕ بیٚنہِ آسہِ پتھ کُن، أمۍ سٕنٛدِ پراپرٹی گژھن ترٛےٚ حصہٕ۔ کٔژ حصہٕ؟ زٕ حصہٕ ترن بٲیِس، اکھ حصہٕ ترِ بیٚنہِ۔ یا مٲلۍ بوے تہٕ مٲلۍ بیٚنہِ آسٮ۪س، تیٚلہِ تہِ گژھن ہُمِس زٕ حصہٕ، ہُمِس۔ مگر یُس یہِ بوے تہٕ بیٚنہِ ماجہِ بوے، یِم چھِ اَمہِ قانوٗن نِش مستثنا۔ کَمہِ قانوٗن نِش؟ یِمن چھُ تران 1/3، مگر ترٛٮ۪شوَے اَتھ منٛز چھِ یِم کیٛاہ؟ اِکوَل شریٖک، برابر۔ اَتھ منٛز چھِ یِم، گوٚو یِم چھِ اَتھ قانوٗنَس منٛز۔ بیٛاکھ قانوٗن وَنہٕ بہٕ ییٚتنَس، اوٚتَتھ تام یہِ مےٚ کہِ ماجہِ ہُنٛد مول چھُنہٕ وٲرِث بنان کینٛہہ۔ ماجہِ ہُنٛد مول چھُنہٕ بنان وٲرِث۔ کیٛازِ؟ قانوٗنِ وراثتس منٛز چھُ قانوٗن، اگر ہسا کانٛہہ مرد اِنسان آسہِ، کیٛاہ آسہِ؟ مرد اِنسان آسہِ، أمِس تہٕ میتس آسہِ واٹھ رلان أکِس فیمیل سٕنٛدِ ذٔریعہٕ، منٛزس آسہِ کۄس یِوان؟ خاتوٗن۔ یہِ چھُ پٮ۪وان۔ اگر مےٚ ووٚن کہِ سوال گژھِ پتہٕ تۄہہِ تہِ، اگر مٲلۍ سُنٛد مول وٲرِث چھُ، ماجہِ ہُنٛد مول کیٛازِ چھُنہٕ وٲرِث؟ ماجہِ ہٕنٛدِس مٲلِس، یعنی بٕڈِ ببس تہٕ میتس کیٛاہ چھُ پانہٕ ؤنۍ واٹھ؟ یعنی ہُمِس چھُ کورِ ہُنٛد نیٚچوٗ، ییٚمِس چھُ ماجہِ ہُنٛد مول۔ گوٚو یِمن چھِ پانہٕ ؤنۍ أکِس خاتوٗنہِ ہُنٛد رِشتہٕ اکھ۔ اَوَے چھُ پٮ۪وان کُس؟ ہُہ مرد۔ مگر اتھ مُقابل چھُ مٲلۍ سُنٛد مول۔ یہِ کیٛازِ بنیو وٲرِث؟ تِکیٛازِ أمِس تہٕ میتس درمیان چھُ مردٕ سُنٛد واسطہٕ۔ یِتھے پٲٹھۍ چھُ ییٚتنَس اگر کانٛہہ اِنسان چھُ، أمِس چھُ آسان اکھ بوے، یہِ چھُ آسان ماجہِ بوے۔ کیٛاہ چھُ آسان؟ اِکہِ پٲٹھۍ تَرِ تۄہہِ فِکرِ، یہِ چھِ آسان اکھ خاتوٗن اکھ۔ أمۍ چھُ کوٚرمُت خانٛدر، مثال کے طور پر عبدالعزیزس سۭتۍ۔ أمِس خاتوٗنہِ چھُ عبدالعزیزس سۭتۍ خانٛدر، أمِس زاو عبدالعزیز نِش اکھ نیٚچوٗ۔ کیٛاہ زاس؟ اَمہِ پتہٕ گُزریو عبدالعزیز، أمۍ کوٚر عبدالرحمانس سۭتۍ نکاح، أمِس زاو عبدالرحمان تہِ بیٛاکھ نیٚچوٗ۔ یِم زٕ نیٚچوۍ چھِ پانہٕ ؤنۍ اولاد الام۔ یِمن چھِ موج کُنی، ہُمِس چھُ مول عبدالعزیز، ییٚمِس چھُ عبدالرحمان۔ وۄنۍ ییٚمہِ ساتہٕ یِمو نیٚچویو منٛز کانٛہہ گُزرِ، یِمو نیٚچویو منٛز، یِم زٕ نیٚچوۍ أکسٕے ماجہِ ہٕنٛدۍ چھِ، یِمو منٛز گُزریو، أمِس چھُ اَکوے بوے زِندٕ۔ یہِ کیٛاہ چھُ أمِس واتان؟ ماجہِ بوے۔ أمِس ماجہِ بٲیِس چھِ تران 1/6۔ یا اگر أمِس کوٗر ٲس زٲمٕژ، اَکہِ طرف اوس نیٚچوٗ، اَکہِ طرف ٲس کوٗر ٲس، أمِس چھِ اَکٲے بیٚنہِ زِندٕ۔ یہِ کۄس بیٚنہِ چھِ؟ یہِ چھِ ماجہِ بیٚنہِ، أمِس تہِ تَرِ 1/6۔ وۄنۍ اگر أمِس ٲسۍ بیٚنہِ تہٕ بوے، کیٛاہ ٲسِس؟ بیٚنہِ تہٕ بوے، یا بوے زٕ ٲسِس، یا بیٚنہِ زٕ آسَس، تیٚلہِ تَرِ تِمَن 1/3۔ مگر یہِ 1/3 یی تِمَن برابر برابر تقسیٖم کرنہٕ۔ یوٚتَتھ تام چھُ اَسہِ اللہ تعالیٰ یِمن وٲرثن ہُنٛد وراثت بیان کران۔ امہِ پتہٕ چھُ سورہ نساء کِس ٲخرس منٛز آیت نمبر 176، اتھ منٛز چھُ اللہ تعالیٰ اسہِ کٕمن باین ہُنٛد ذِکر کران؟ یِم سکھ بٲے تہٕ مٲلۍ بٲے چھِ۔ بیٚیہِ چھُ فرماوان رب العالمین، یستفتونک۔ کیٛاہ فرماوان؟ یستفتونک یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھِ ٲخری آیت، آیت نمبر 176، ٲخری آیت چھِ سورہ نساءٕچ۔ یستفتونک، یِہوٚے اکھ آیت پرٕ بہٕ تہٕ پتہٕ کرو أسۍ، پتہٕ بٲگراوو أسۍ لِفافس۔ یستفتونک، یِم ٲسۍ ژےٚ پرٛژھان سوال۔ کٔمِس؟ یا رسول، یِم ٲسۍ ژےٚ پرٛژھان سوال۔ قل اللہ یفتیکم، اللہ تعالیٰ چھُ تۄہہِ فتویٰ دِوان۔ اصلی فتویٰ کُس چھُ دِنہٕ وول؟ اَوَے گژھِ اِنسان سمجھُن، یہِ فتویٰ چھُنہٕ، یہِ چھُنہٕ دۄن دۄہَن گوس بہٕ کُنہِ جایہِ ہوٚتنَس تہٕ پَتہٕ بَنیوس مُفتی۔ اصلی کٲم چھِ، أسۍ کیٛاہ چھِ آسان؟ یُس یہِ اِنسان چھُنہ کُنہِ جایہِ وَنان کانٛہہ شرعی حُکُم۔ علامہ ابن القیم لیٚچھ کِتاب اعلام الموقعین عن رب العالمین۔ کیٛاہ لیٚچھِن کِتاب؟ اعلام الموقعین عن رب العالمین۔ ییٚمہِ ساتہٕ اکھ اِنسان کٲنٛسہِ اِنسانس وَنان چھُ، شریعتس منٛز چھُ یہِ حُکُم، شریعت کٔمۍ اوٚن؟ شریعت انن وول چھُ گۄڈٕنیتھ رب العالمین بذریعہ محمد رسول اللہ۔ گوٚو اکھ مُفتی چھُ وَنان أمِس سٲیلس، اللہ تعالیٰ چھُ یہِ فرماوان، نبی چھُ یہِ فرماوان، مگر سٲیِل نہ چھُ وٕچھان اللہ تعالیٰ ہس، نہ چھُ وٕچھان نبیَس۔ یہِ کَس کران پَس؟ وَنَن وٲلِس مُفتیَس۔ اور اَمہِ پَتہٕ چھُ یہِ مُفتی اَتھ پَنُن ساین کران۔ اَتھ چھِ وَنان موقع۔ موقع گوٚو سگنیچر کرنے والا، توقیع کرنے والا، دستخط کرن وول۔ یہِ کَتھ چھُ کران دستخط؟ اہن حظ، یِہوٚے چھُ اللہ تعالیٰ سُنٛد فرمان، یِہوٚے چھُ نبی سُنٛد فرمان۔ گوٚو، یہِ چھَنہٕ سہل کَتھ کِہیٖنۍ۔ سٲنۍ اسلاف ٲسۍ اَمہِ فتویٰ نِش ژلان۔ امام ابو حنیفہ رحمۃ اللہ علیہ چھُ جیل آمُت ترٛاونہٕ۔ کَمہِ موٗجوٗب؟ تٔمِس ووٚن وقتٕکۍ حٲکمن، "ژٕ بناوَتھ مُفتی۔" تٔمۍ دوٚپُس، "نہ۔" دوٚپنَس، "ژٕ بناوَتھ مُفتی؟" دوٚپُس، "نہ۔" تٔمۍ کیٛاہ کوٚر؟ ییٚلہِ تنگ آو، تٔمۍ لگوو سُہ جیل۔ مگر تیٚلہِ تہِ مونُس نہٕ امام ابو حنیفہ رحمۃ اللہ علیہ کینٛہہ۔ مگر آز وٕچھتو، اتھ ناوس پٮ۪ٹھ کٕم کٕم چھِ پتہٕ مُفتی بنان حظ۔ بہرحال، یہِ چھُ اکھ الگ چیپٹر اکھ حظ۔ مےٚ چھُ ییٚتہِ وَنُن، قل اللہ یفتیکم، اللہ تعالیٰ چھُ تۄہہِ دِوان فتویٰ۔ تۄہہِ چھُو خبر دِوان کُس؟ رب العالمین۔ ان امرؤ ہلک، اگر انسان گُزریو، لیس لہ ولد، أمِس چھُنہٕ پننیو اولادو منٛز کٕہٕنۍ۔ اگر کانٛہہ انسان گُزریو، لیس لہ ولد، یہِ چھُ لا ولد۔ ولہ اخت فلہا نصف ما ترک۔ یِتھ پٲٹھۍ مےٚ ووٚن اوٚتتھ تام، أکِس مرن وٲلِس سٕنٛدٮ۪ن شُرٮ۪ن چھِ ترٛےٚ کنڈِشن۔ کٔژ کنڈِشن چھِ؟ یا تہِ آسٮ۪س اکھ کوٗر، نتہٕ آسنس زٕ یا دۄیو کھۄتہٕ علاوٕ، نتہٕ آسنس نیٚچوۍ تہٕ کورِ یِکوَٹَے۔ یِتھَے پٲٹھۍ چھِ باین تہِ۔